رسول اللہ صلی اللہ علیہ وسلمس اوس عادتِ مبارک۔ رسول اللہ صلی اللہ علیہ وسلمس اوس عادتِ، ییٚلہِ بٮ۪مارس گژھِ ہن خبرِ، تِم ٲسۍ بیٚہوان شاندس پٮ۪ٹھ۔ کیٛاہ ٲسۍ بیٚہوان؟ پتہٕ ٲسۍ تھاوان پنُن دستِ مبارک تٔمِس ڈٮ۪کس پٮ۪ٹھ۔ کیٛاہ ٲسِس تھاوان؟ پتہٕ ٲسِس ونان، "لا بأس طهور إن شاء الله۔" کٔشیٖرِ منٛز گٔے سٲری مُفتی، کٔشیٖرِ منٛز گٔے سٲری ڈاکٹر۔ مےٚ ما چھُ ساینس پوٚرمُت؟ بہٕ چھُس کمزور، ژےٚ چھُتھ نہٕ پوٚرمُت ساینس کینٛہہ۔ ییٚلہِ ژٕ بٮ۪مارس گژھکھ خبرِ، یکدم دِکھ ژٕ فایلہِ نظرا، اوہ، خطرناک تکلیف چھُ، خطرناک تکلیف چھُ۔ ییٚتہِ گٔے ڈاکٹر تہِ سٲری تہٕ مُفتی تہِ سٲری۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بیٚہوان شاندس پٮ۪ٹھ بٮ۪مارس، پتہٕ ٲسِس تھاوان دستِ مبارک کتھ پٮ۪ٹھ؟ ڈٮ۪کس پٮ۪ٹھ۔ پتہٕ ٲسۍ ونان، "لا بأس طهور إن شاء الله۔" بٮ۪مارا یِتھ نہٕ بامبرکھ، بٮ۪مارا یِتھ نہٕ گابرکھ، بٮ۪مارا یِتھ نہٕ کمزوری ولی نال۔ لگہا ستھ حکمتس۔ اللہ اکبر۔ ہمت اوس دِوان بٮ۪مارس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، "لا بأس، مہ بر غم، یۄس یہِ بٮ۪مٲرۍ چھے، امہِ بٮ۪مارِ ہٕنٛدۍ بدل کری ژےٚ گۄنہو نِش پاک تہٕ صاف پروردگار۔ یۄس زندگی اندر بتقاضۂ بشر کمزوری چھے گیراو کٔرِتھ، یہِ بٮ۪مٲرۍ بنہِ چانٮ۪ن کمزورین مداوا۔ چٲنۍ کمزوری کرِ درگُزر، چانٮ۪ن گۄنہن کرِ مغفرت پروردگار۔" اتے ٲسِس ڈٮ۪کس پٮ۪ٹھ اتھٕ تھاونہٕ پتہٕ ستہِ لٹہِ پران، "أسأل الله العظيم رب العرش العظيم أن يشفيك۔" فرمان ٲسِس، "رۄبا، ژےٚ چھِ سی سوال کران، ژٕے چھُکھ عرشِ عظیمُک رۄب، ییٚمِس بٮ۪مارس آوٕے خبرِ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر بہٕ چھُسے نہٕ شفا دِنہٕ وول، بہٕ چھُسے صرف دعا کرن وول، بہٕ تہِ چھُسے پنُن سوال تراوان چانہِ دربار، ژٕے چھُکھ عرشِ مجیدُک رۄب، ژےٚ عرشِ مجید کِس رۄبس چھُے زارٕ پار کران، ییٚمِس بٮ۪مارس بدل محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ محمد رسول اللہ صلی اللہ علیہ وسلم چھُسے دعا منگان، ییٚمِس بٮ۪مارس کر شفا، ییٚمِس بٮ۪مارس کر، ییٚمِس بٮ۪مارس کر شفا۔" مےٚ پیوٚو ضمناً یاد، مسلم کتاب الذکر والدعا والتوبۃ والآداب، بیٚیِس بٮ۪مارس تہِ گٔے خبرِ۔ أمِس تہِ ییٚلہِ شاندس پٮ۪ٹھ بِہِتھ، یہِ وٕچھُکھ کۄکر پوٗتِس ہیوٗ ژَمیومُت، کۄکر پوٗتِس ہیوٗ، یعنی واریاہ کمزور گوٚمُت۔ یِم أمِس رشتہٕ دار ٲسۍ، دوٚپُکھ، "ییٚمِس کیٛاہ دٔلیٖل، ییٚمِس کیٛاہ تکلیٖفا یوٗتاہ؟" دوٚپُکھ، "أمۍ حظ چھُ دُعا موٚنگمُت أمۍ بٮ۪مارن۔" کیٛاہ چھُن موٚنگمُت؟ دُعا کیٛاہ چھُن موٚنگمُت؟ پروردگارا، یِم مےٚ بتقاضۂ بشر گۄناہ گٔے، سہو گٔے، خطا گٔے، تس کوٹھس دِزِ تِمن گۄناہن ہُنٛد سزا دُنیاہس اندرٕے۔ یہِ کٔمۍ چھُ موٚنگمُت دُعا؟ بٮ۪مارن۔ یہِ بوٗز رسول اللہ صلی اللہ علیہ وسلم، فرموو، "سبحان اللہ، ہتا یہِ دُعا منگن والیا، ژےٚ کتہِ چھُے طاقت، ژٕ ہیٚککھ رب العالمین سُنٛد عذاب کٔرِتھ برداشت؟ دُعا چھُے گوٚمُت بٮ۪مار غلط، دُعا بدلاو، دُعا بدلاو، دُعا بدلاو، دُعا بدلاو۔" دوٚپُن، "تیٚلہِ کیٛاہ حظ منٛگہٕ؟" فرموس، "منٛگُس واپس، اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔" عرشہِ والہِ، أسۍ تہِ روحٲنی بٮ۪مار، عرشہِ والہِ، أسۍ تہِ جسمٲنی بٮ۪مار، اَڑٮ۪ن مٲلۍ بٮ۪مار، اَڑٮ۪ن ماجہِ بٮ۪مار، أڑۍ پانہٕ بٮ۪مار، اَڑٮ۪ن اولاد بٮ۪مار۔ وٕنۍ گٔے أسۍ أکِس جایہِ تعزیتس، یُس یہِ گوٚبُر گُزریو، 24 وُہُر، 25 وُہُر ییٚتہِ لس جنس اندر۔ لواحقیٖنن کٔرِن صبرِ جمیٖل عطا، أمِس سٲنِس گوٚبرس کٔرِن قبر پُرنوٗر۔ نٮ۪بر درٛایہِ، شخصا سمکھیو، دوٚپُن، "مےٚ حظ چھِ بٔچی بٮ۪مار، 20 ؤرِش، سٮ۪ٹھاہ وُدُن۔" عرشہِ والہِ، تٔمۍ کوٚر چانہِ دربار فریاد، منٛزٕ ترٛٲوٕن مےٚ ہِش کمزور ذات۔ اے تٔمۍ سٕنٛز یہِ بٔچی بٮ۪مار آسٕنۍ تہٕ تَمہِ پتہٕ چانہِ دربار دُعا منٛگنہٕ خٲطرٕ مےٚ مٔنٛزِم ترٛاوَن، پروردگار، بہٕ چھُسے أمِس بچی ہٕنٛدِس حقس اندر تہِ کران زارٕ پار۔ یِم یتھ مجلس منٛز بیمار، یِہنٛدِس حقس منٛز تہِ کران زارٕ پار۔ یِم ہسپتالن منٛز بیمار، تِہنٛدِ حق تہِ کران زارٕ پار۔ اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ یہِ دعا ٲسۍزیو کثرت سان پران۔ یہِ دعا اوسوٕ واریاہ پران جناب محمد رسول اللہ۔ کانٛہہ ما کرِ سوال، مولوی صٲب، یہِ حض چھُ آمُت ربنا سۭتۍ، قرآنِ مجیدس منٛز چھُ آمُت ربنا سۭتۍ، مگر حدیثس منٛز چھُ آمُت اللہم آتنا سۭتۍ۔ وۄنۍ کانٛہہ اللہم آتنا پٔرۍتن یا ربنا آتنا پٔرۍتن، دۄشوے صیغہٕ چھِ صحیح، مگر پرُن گژھِ کثرت سان۔ حضرت انس رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، یہِ دعا اوس کثرت سان منگان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم: ووصينا الإنسان بوالديه، حملته أمه وهنا على وهن وفصاله في عامين، وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. وقال النبي صلى الله عليه وسلم: رضا الله في رضا الوالدين، وسخط الله في سخط الوالدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. وأذل الكفر والكافرين. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وافتح لنا وافتح لهم فتحا قريبا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بار خدایا، بار گۄنہن ہٕنٛدۍ لٔدِتھ آمُت چھُسَے۔ بار خدایا، بار گۄنہن ہٕنٛدۍ لٔدِتھ آمُت چھُسَے۔ زار بوزُم خار گوٚمُت، شرمسار آمُت چھُسَے۔ زار بوزُم خار گوٚمُت، شرمسار آمُت چھُسَے۔ عمروم در تباہی روسیٲیی مٔلۍ ہیٚژٕم۔ رۄبا عمروم در تباہی روسیٲیی مٔلۍ ہیٚژٕم۔ ہاے گۄنہن ہٕنٛز بہٕ یتھ رویس مٔلِتھ آمُت چھُسَے۔ ہاے گۄنہن ہٕنٛز بہٕ یتھ رویس مٔلِتھ آمُت چھُسَے۔ زار بوزُم خار گوٚمُت، شرمسار آمُت چھُسَے۔ بار خدایا، بار گۄنہن ہٕنٛدۍ لٔدِتھ آمُت چھُسَے۔ چشمِ رحمت مُژرٲوِو، رحمت چی نظر کٔرِو۔ رۄبا چشمِ رحمت مُژرٲوِو، رحمت چی نظر کٔرِو۔ کیٛاہ گژھِ کم رحمتس دٲرِتھ ہلم آمُت چھُسَے۔ کیٛاہ گژھِ کم رحمت سُنٛد دٲرِتھ ہلم آمُت چھُسَے بار خدایا، بار گۄنہن ہٕنٛدِ لٔتِتھ آمُت چھُسَے۔ رۄب آبدارس، نابکارس، ملہم کُس ژےٚ سوا۔ آبدارس، نابکارس، ملہم کُس ژےٚ سوا۔ آبدٲری، نابکٲری ہُنٛد بٮ۪مار آمُت چھُسَے۔ آبدٲری، نابکٲری ہُنٛد بٮ۪مار آمُت چھُسَے۔ زار بوزُم خار گوٚمُت، شرمسار آمُت چھُسَے۔ اے خدا، بوزُم صدا، برتل گدا آمُت بہٕ چھُس۔ اے خدا، بوزُم صدا، برتل گدا آمُت بہٕ چھُس۔ عیب سٲری غٲب کرتم، چھُکھ ژٕ ستیر العیوب۔ عیب سٲری غٲب کرتم، چھُکھ ژٕ ستیر العیوب۔ زار بوزُم خار گوٚمُت، شرمسار آمُت چھُسَے بار خدایا، بار گۄنہن ہٕنٛدۍ لٔدِتھ آمُت چھُسَے۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق زیبا تہٕ شایع۔ جملہ پیغمبرانِ عظام علیہم الصلوۃ والسلامن کُن ٲسِن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہ رمضان المبارکُک عظیم رٮ۪تھ اختتام سپدن پتہٕ مسلمان دینی پروگرامن اندر تسلسل سان پنٕنۍ حاضری دِوان، سٮ۪ٹھاہ شوقہٕ ذوقہٕ سان پیش کٔرِتھ، یُس مسلمانن ہٕنٛدِ خٲطرٕ چھُ قابلِ صد مبارک۔ کیازِ یوٚتام انسان زندگی ہُنٛد ژونٛگ چھُ روشن لبان، توٚتام گژھِ بحیثیت مسلمان سون تلاش آسُن، أسۍ گژھو توشے آخرت جمع کرن وٲلۍ آسٕنۍ۔ یِمن لحظات و لمحاتن چھُ وعدٕ، اللہ تعالیٰ چھُ یِمو ذٔریعہٕ سٮ۪ٹھاہ زیادٕ اجر و ثواب پننٮ۪ن بندن تہٕ بندین عطا کران۔ ییٖتیٛاہ قدم أسۍ گرِ پٮ۪ٹھ چھُ تُلان مسجد شریفس کُن دینی مجلس اٹینڈ کرنہٕ خٲطرٕ، تیٖتہن قدمن بدل چھِ سٲنۍ درجات بلند کران پروردگار، سٲنۍ خطا سانہِ نامہ اعمال منٛز مٹاوان ذاتِ پاکہِ حضرت اللہ۔ اجر و ثوابس سۭتۍ سۭتۍ چھُ یِمن مجلسن وعدہ، یِمو مجلسو ذٔریعہٕ چھِ سٲنِس ایمانس جلا بخشان پروردگار۔ چونکہ اہل السنہ والجماعت والن ہُنٛد چھُ مانُن، الایمان یزید و ینقص، ایمان چھُ بڑان تہِ، ایمان چھُ کم تہِ گژھان۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان، ان الایمان لیخلق فی جوف احدکم، میانیو امتیو، تُہنٛدِس سیٖنس اندر چھُ یہِ ایمان تِتھے پٲٹھۍ پرٛانان، تِتھے پٲٹھۍ پرٛون گژھان، یِتھ پٲٹھۍ تُہنٛدِس جسمس پٮ۪ٹھ چھُ تُہُنٛد پلو پرٛون گژھان۔ یِتھ پٲٹھۍ پلو چھُ رُنان، یِتھ پٲٹھۍ پلو چھُ پرٛانان، یِتھے پٲٹھۍ چھُ تُہُنٛد ایمان تہِ کمزور گژھان، پرٛون گژھان، بوٗسیٖدٕ گژھان۔ لہذا ٲسۍزیو ربس بار بار کران زارٕ پار، فاسأل اللہ ان یجدد ایمانکم۔ ربس ٲسۍزیو بار بار کران زارٕ پار، پروردگارا، میٲنِس ایمانس ٲسۍزِ تازگی کران عطا۔ میون ایمان ٲسۍزِ تجدیدس منٛز کران پیش، میٲنِس ایمانس ٲسۍزِ بڑوتری کران عطا، میٲنِس ایمانس ٲسۍزِ برکت کران عطا، میٲنِس ایمانس ٲسۍزِ اضافہٕ کران عطا۔ میون ایمان گژھِ نہٕ کمزور گژھُن۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ تۄہہِ تہٕ مےٚ فرماوان، یہِ ایمان یُس زن چھُ، یہِ ایمانٕے چھُ چانہِ تہٕ میانہِ خٲطرٕ دُنیاہس اندر تہِ عزتُک ضامن، آخرتس اندر تہِ کامیٲبی ہُنٛد راز۔ اتھ ایمانس تقویت دِنہٕ خٲطرٕ چھُ یِمن مجالسن ہُنٛد سنٛز کرُن بار بار مسلمانن حق بنان۔ از کرٕ نہٕ بہٕ اتھ پٮ۪ٹھ کتھ۔ ایمانس سۭتۍ سۭتۍ چھِ یِمو مجلسو ذٔریعہٕ بیاکھ معرفت حٲصِل گژھان۔ سُہ گوٚو، اکھ مسلمان چھُ باخبر گژھان، مےٚ کیٛاہ چھُ حقوق اللہ، مےٚ کیٛاہ چھُ حقوق العباد۔ أکِس مسلمانس گژھِ ضروٗر آسٕنۍ معرفت۔ معرفت گٔے پہچان۔ أکِس مسلمانس گژھِ آسٕنۍ ضروٗر خبر، مےٚ کیٛاہ چھِ اللہ تعالیٰ سٕنٛدۍ حقوٗق، مےٚ کیٛاہ چھِ بندن ہٕنٛدۍ حقوٗق۔ یِمن دۄشوٕنی حقوٗقن متعلق چھِ پگاہ پرٛژھٕ گٲر کرن وول ربِ کائنات۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن صحیح المسلم کہِ حوالہٕ، حدیث نمبر 2569، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، مجلس ٲس، واز پوٚر رسول اللہ صلی اللہ علیہ وسلم ہن۔ حدیث قدسی کوٚرُکھ بیان۔ فرمووُکھ، قیامت گژھِ بپا۔ ییٚلہِ قیامت گژھِ بپا، ان اللہ عز وجل یقول یوم القیامہ، پروردگار کرِ قیامت دۄہ پننِس بندس سوال۔ بندس کُن گژھِ مخاطب ذاتِ پاکہِ حضرت اللہ جل شانہ۔ أمِس بندس کرِ پروردگار سوال، ونٮ۪س کیٛاہ؟ یابن آدم، اے اولادِ آدم، ژٕ لسجنس منٛز اوسکھا بسان، ژٕ پنت چوکس منٛز اوسکھا بسان، ژٕ زیونس منٛز اوسکھا بسان، ژٕ عربس منٛز اوسکھا بسان، عجمس منٛز اوسکھا بسان؟ یابن آدم، اے اولادِ آدم۔ سوال کیٛاہ کرٮ۪س؟ مرضت فلم تعدنی، بہٕ اوسُس بیمار مگر ژےٚ چھَتھ نہٕ مےٚ خبر ہیٚژمٕژ کینٛہہ۔ سوال کُس کرِ؟ رۄب۔ کٔمِس کرِ؟ پننِس بندس۔ سوال کیٛاہ کرٮ۪س؟ تُہۍ ہیٚکِو جواب تہِ دِتھ۔ دپٮ۪س، مرضت فلم تعدنی، بہٕ اوسُس بٮ۪مار مگر ژےٚ چھَتھ نہٕ مےٚ خبر ہیٚژمٕژ۔ ییٚلہِ یہِ بندٕ بوزِ یہِ سوال، یہِ کرِ یورٕ عرض، یہِ ونہِ، یا رب کیف اعودک وانت رب العالمین۔ أمِس آسہِ پتہ رب العالمین چھُ بٮ۪مار پٮ۪نہٕ نِش پاک تہٕ منزہ، رب العالمین چھُ کمزوری نِش پاک تہٕ منزہ۔ بٮ۪مٲرۍ چھِ کمزوری، رب العالمین چھُنہٕ کمزور کُنہِ حیثیتس اندر۔ یہِ دپہِ پروردگارا، یہِ چھُ میانہِ خٲطرٕ عجیب سوال، کیف اعودک وانت رب العالمین۔ پروردگارا، بہٕ بندٕ کِتھ پٲٹھۍ ہٮ۪مہٕ ژےٚ خبر؟ ژٕ چھُکھ رب العالمین، ژٕ چھُکھ بٮ۪مار پٮ۪نہٕ نِش پاک تہٕ منزہ۔ پروردگارا، بہٕ کوٚرُس أمۍ سوالن حیران۔ پروردگارا، بہٕ کوٚرُس أمۍ سوالن پریشان۔ کیف اعودک، بہٕ کِتھ پٲٹھۍ ہٮ۪مہٕ ژےٚ خبر؟ وانت رب العالمین۔ ژٕ چھُکھ عالمیٖنن ہُنٛد رۄب۔ پروردگارا، مےٚ نے توٚر یہِ سوال فِکرے، بہٕ کِتھ پٲٹھۍ ہٮ۪مہٕ ہا ژےٚ خبر، ژٕ کِتھ پٲٹھۍ چھُکھ پٮ۪وان بٮ۪مار، بہٕ کِتھ پٲٹھۍ ہٮ۪مہٕ ہا ژےٚ خبر؟ یہِ سوال چھُ میانہِ خٲطرٕ عجیٖب، یہِ سوال چھُ میانہِ خٲطرٕ، یہِ چھُ چانہِ خٲطرٕ تہِ، میانہِ خٲطرٕ تہِ عجیٖب۔ تہٕ واپس ونٮ۪س قیامس دۄہ ذاتِ پاکہِ حضرت اللہ، فرماس، اما علمت، اے لزجن کہِ مسلمانا، اے سرینگرٕکہِ مسلمانا، اما علمت ان عبدی فلانا مرض، کیٛاہ ژےٚ ٲسٕے نہٕ پتہ چانہِ ہمسایگی اندر، چانہِ رشتہٕ دٲری اندر، چٲنِس سماجس اندر، چٲنِس أنٛدۍ پٔکِس اندر اوس 3 رٮ۪تن، 4 رٮ۪تن، 5 رٮ۪تن، 6 رٮ۪تن، ؤریس، 2 ؤرین فلٲنۍ میون بندٕ بیمار۔ گژھکھ نہٕ از یتھ جماعتس مہربان؟ گژھکھ نہٕ عرب و عجمہٕ کٮ۪ن بیمارن مہربان؟ یِم ہسپتالن منٛز بیمار تِمن مہربان۔ پروردگار، از کر أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ از کر جوان بیمارن شفا، از کر مرد بیمارن شفا، از کر مستورات بیمارن شفا، از کر بچہِ بیمارن شفا، از کر چٲنِس تہٕ میٲنِس مٲلِس ماجہِ شفا، از کٔرِن چانٮ۪ن تہٕ میانٮ۪ن بیمارن شفا، از کٔرِن ونن والٮ۪ن تہٕ بوزن والٮ۪ن شفا۔ آمین یا رب العالمین۔ اما علمت ان عبدی فلانا مرض، کیٛاہ ژےٚ اوسُے نہٕ معلوم چانہِ بستی اندر، چٲنِس أنٛدۍ پٔکِس اندر اوس فلٲنۍ میون بندٕ بیمار؟ 2 رٮ۪تن، 4 رٮ۪تن، 5 رٮ۪تن، 6 رٮ۪تن، ؤریس، مگر فلم تعدہ، ژےٚ نے چھے زانٛہہ فرصت آمٕژ۔ ژٕ اوسکھا بِزی کِنہٕ اوور بِزی؟ از ما چھِ بِزی ونان، از کیٛاہ چھِ ونان؟ Over busy. مگر شریعت چھُنہٕ اوور بِزی مانان۔ شریعت چھُ دپان، حق المسلم علی المسلم خمس، حق المسلم علی المسلم ست۔ مسلمانس چھِ مسلمانس پٮ۪ٹھ شےٚ حقوق عٲید کرنہٕ آمٕتۍ۔ شٮ۪ن حقوٗقن گژھکھ ژٕ تہِ نکھٕ والن وول آسُن، شٮ۪ن حقوٗقن گژھٕ بہٕ تہِ نکھٕ والن وول آسُن۔ اگر نہٕ یِم حقوٗق مےٚ نکھٕ وٲلۍ، پگاہ کرٮ۪م پرٛژھ گٲر ذاتِ پاکہِ حضرتِ اللہ۔ دیندٲری چھنہٕ صرف 30 دۄہن روزٕ تھاونہِ، دیندٲری چھنہٕ صرف پانٛژھ شب کرٕنۍ، دیندٲری چھُنہٕ صرف ریش زیٹھراوُن، دیندٲری چھنہٕ صرف گۄڈو ہیوٚر یزور تھاوُن، دیندٲری چھنہٕ صرف پانٛژھ وقت نماز پرٕنۍ۔ رۄبن ووٚن گۄڈنِکسٕے سورس اندر، سورہ فاتحہ پتہٕ، دوٚپُن، افتؤمنون ببعض الکتاب وتکفرون ببعض۔ ول بہٕ ونے پٔتِم قوم کیازِ گٔے تباہ تہٕ برباد۔ رۄبا، یتھ جماعتس نجات، یتھ امتس نجات، مےٚ تہٕ حاضریٖنن نجات۔ رۄب فرماوان، تِمن منٛز تُلۍ مےٚ اکثر پیغمبرانِ عظام علیہم الصلوۃ والسلام۔ اگر ژےٚ تہِ کری سوال، مےٚ تہِ کرِ سوال۔ وعظ چھُو تُہۍ دۄہے بوزان، تھوڑا کٔرۍزیو ذہنس اندر، مےٚ تہِ کٔرۍزیو تھوڑا جلا دِنٕچ کوٗشش تہٕ پننِس پانس تہِ کٔرۍزیو تھوڑا جلا دِنٕچ کوٗشش۔ کینٛہہ تام چھُس بہٕ یژھان ونُن، یہِ وٕنکیٚس سوسایٹی ضروٗرت چھِ چانہِ ذٔریعہٕ تہٕ میانہِ ذٔریعہٕ۔ یہِ أسۍ واریاہ چھِ لیک کران، یہِ أسۍ واریاہ چھِ مٔشراوان۔ اوے چھِ حالات چانہِ تہٕ میانہِ خٲطرٕ دِگرگوٗ۔ اگر ژےٚ تہٕ مےٚ یی وننہٕ، پیغمبرانِ عظام علیہم الصلوۃ والسلام کمو منٛز آیہِ ساروی کھۄتہٕ زیادٕ تُلنہٕ؟ بنی اسرائیل منٛز۔ کمو منٛز؟ بنی اسرائیل منٛز۔ مگر رۄب دپان، تِمن دیُت مےٚ دب، پتہٕ ؤتھۍ نہٕ تھوٚد۔ دب کیازِ دیُت مےٚ؟ یہِ چھُس بہٕ کٲشُر کران، یُتھ نہٕ مےٚ نٮ۪برٕ کنہِ رٔٹِو پتہٕ۔ رۄب دپان، تِمن لوٚگ دب، پتہٕ ؤتھۍ نہٕ تھوٚد۔ یُتھ نہٕ ژےٚ تہِ لگی دب، پتہٕ وۄتھکھ نہٕ تھوٚدُے۔ وٕچھ تِمن کِتھ پٲٹھۍ لوٚگ دب۔ افتؤمنون ببعض الکتاب وتکفرون ببعض۔ تِمو تہِ مٲنۍ أڑۍ ہن، أڑ ہن ترٲوٕکھ۔ یُتھ نہٕ ژٕ تہِ آسکھ أڑے مانان، آ نماز، آ روزٕ، آ حج تہٕ عمرہ کرو، مگر حقوق العباد روزن نہٕ خیالس اندر، حقوق العباد روزن نہٕ پاسدٲری اندر۔ اما مےٚ کیٛاہ چھُ ہمسایگی ہٕنٛدۍ حقوق، مےٚ کیٛاہ چھِ رشتہٕ دٲری ہٕنٛدۍ حقوق، مےٚ کیٛاہ چھِ مُسلمانن ہٕنٛدۍ حقوق، مےٚ کیٛاہ چھِ باین بیٚنٮ۪ن ہٕنٛدۍ حقوق، مےٚ کیٛاہ چھِ پننٮ۪ن یارن دوستن ہٕنٛدۍ حقوق، مےٚ کیٛاہ چھِ پننہِ سماجٕکۍ حقوق۔ رۄب دپان، تِمو تہِ مٲنۍ أڑۍ ہن، أڑ ہن ترٲوٕکھ۔ یُتھ نہٕ ژٕ تہِ بنکھ تِتھے پٲٹھۍ، نماز پرکھ، مگر ییٚلہِ سوسایٹی آسہِ پرٛژھنہٕ یِوان، یہِ نمٲزۍ کیُتھ؟ ہتہٕ از کٔمۍ سُنٛد چھُکھ ونان؟ بہٕ اوسُس 6 رٮ۪تن بٮ۪مار، اکہِ لٹہِ تہِ چھِنم نہٕ دروازٕ ترٛوومُت، اکہِ لٹہِ تہِ چھِنم نہٕ دروازٕ ترٛوومُت۔ رۄب دپان، بنی اسرائیلس لوٚگ دب، تِم ہیٚکۍ نہٕ تھوٚدُے ؤتھِتھ۔ وجہ گوٚکھ، تِمو مٲنۍ أڑے ہن شریعت، یۄس ہن تِمن سہل بنے سۄ ہن اپنٲوٕکھ، یۄس ہن تِمن گِرا گُزرے سۄ ہن اپنٲوٕکھ نہٕ کینٛہہ۔ رۄب دپان، وۄنۍ چھِ أسۍ ژےٚ ونان، اگر ژےٚ چھی کامیٲبی تہٕ کامرٲنی ہُنٛد تلاش، اگر مےٚ ہیوٗ طالبِ علم تہِ وۄنۍ اتھ تُلِو تھوٚد، یُس دپان، بہٕ گوٚژھُس گژھُن کامیاب، سٲری تُلو اتھ تھوٚد۔ ژٕ تہِ چھُکھ یژھان کامیاب گژھُن، بہٕ تہِ چھُس یژھان کامیاب۔ مگر رۄب دپان، کامیٲبی خٲطرٕ چھُ شرط، ادخلوا فی السلم کافۃ ولا تتبعوا خطوات الشیطان انہ لکم عدو مبین۔ تیٚلہِ کٔرۍزِ پوٗرٕ پوٗرٕ اسلامس منٛز دٲخل گژھنُک کردار پیش۔ ییٚمہِ ساتہٕ خبر، تمہِ ساتہٕ خبرے، ییٚمہِ ساتہٕ جنازٕ، تمہِ ساتہٕ جنازٕ، ییٚمہِ ساتہٕ نماز، تمہِ ساتہٕ نماز، ییٚمہِ ساتہٕ حج، تمہِ ساتہٕ حج، ییٚمہِ ساتہٕ شب، تمہِ ساتہٕ شبے، ییٚمہِ ساتہٕ روزدٲری، تمہِ ساتہٕ روزدٲری۔ یُتھ نہٕ ژٕ صرف شبٕے یوت کرکھ، روزدٲری یوت تھایکھ تہٕ حقوق العباد گژھِ نے مشرب۔ اللہ تعالیٰ چھُے حقوق العبادن متعلق ژےٚ تہِ سوال کرن وول، مےٚ تہِ سوال کرن وول۔ رۄب دپان، ہُم گٔے کمزور تہٕ نوتوان، تِم آیہِ دُتکارنہٕ، تِمن گٔے پھٹکار امہِ موٗجوٗب۔ افتؤمنون ببعض الکتاب وتکفرون ببعض۔ وۄنۍ بوز، یِم یہِ آسن کران، أڑہن اپناین، أڑہن اپناین نہٕ، تِمن کیٛاہ کرِ پروردگار؟ فما جزاء من يفعل ذلك منكم إلا خزي في الحياة الدنيا۔ اگر تُہۍ ہٮ۪س کٔرِو، تۄہہِ میلہِ سوالس جواب، مےٚ تہِ میلہِ سوالس جواب۔ دپان رۄب، رسوٲیی ہُنٛد سبب چھُ، رسوٲیی ہُنٛد سبب چھُ یِم مُسلمان دُنیاہس اندر رسوا تہٕ کمزور۔ رۄبا، رسوٲیی نِش نجات، رۄبا، ذلیل گژھنہٕ نِش نجات، رۄبا، دب لگنہٕ نِش نجات، رۄبا، سٲنِس عزتس کر رٲچھ، رۄبا، سٲنِس عفتس کر رٲچھ، رۄبا، سٲنِس وقارس کر رٲچھ، رۄبا، سٲنِس مقامس کر رٲچھ، رۄبا، سٲنِس احترامس کر رٲچھ۔ آمین یا رب العالمین۔ رۄب دپان، مُسلمان سٕنٛدِ رسوٲیی ہُنٛد اکھ سبب چھُ، تِم چھِ أڑے ہن مانان تہٕ أڑ ہن چھِ ترٛاوان۔ ییٚمۍ دیٖن اوٚڑُے مون، اوٚڑ مونُن نہٕ کینٛہہ، یۄس ہن سہل باسے، یۄس سۄ ہن اپنٲوٕن، تہٕ حقوق العبادن ہُنٛد تھووُن نہٕ خیال کینٛہہ۔ رۄب دپان، امیُک گۄڈٕنیُک سزا چھُ، یِتھٮ۪ن دعویدارن چھُس بہٕ دُنیاہس منٛز کران رسوٲیی مسلط۔ گۄڈٕنیُک سزا، یِمن چھُنہٕ دُنیاہس منٛز روزان وقار تہٕ مقام بحال۔ اگر دُنیہٕچ رسوٲیی ہُنٛد سبب چھُ، سُہ چھُ گۄڈٕنیُک سبب، یِم چھِ من مٲنی دیٖن مانان۔ لفظ تھٲیزیو یاد، یِم چھِ من مٲنی دیٖن یژھان پانس ویژٮ۪کھ سۄ ہن چھِ اپناوان، یژھان نہٕ پانس ویژٮ۪کھ سۄ ہن چھِنہٕ اپناوان۔ آدھا تیٖتر تہٕ آدھا بٹیر، آدھا تیٖتر تہٕ آدھا بٹیر۔ مگر اسلام چھُ دپان، ادخلوا فی السلم، پوٗرٕ پوٗرٕ گٔژھزیو اسلامس اندر، پوٗرٕ پوٗرٕ گٔژھزیو اسلامس اندر دٲخل۔ ییٚلہِ تُہۍ پوٗرٕ پوٗرٕ گٔژھِو اسلامس اندر دٲخل، تیٚلہِ بٔچِو دُنیٲوی رسوٲیی نِش۔ وۄنۍ اگر اَڑٕے ہن مٲنِو، تیٚلہِ گٔژھِو دُنیاہس اندر تہِ ذلیل تہٕ خوار۔ نمبر 1۔ وۄنۍ گٔیا ییٚتہِ کمزور تہٕ بس، مگر رب فرمان، وَيَوْمَ الْقِيَامَةِ يُرَدُّونَ إِلَىٰ أَشَدِّ الْعَذَابِ۔ ییٚمۍ یہِ دیٖن آسہِ نہٕ مُکمل اپنومُت، ییٚمۍ یہِ دیٖن آسہِ نہٕ مُکمل پننہِ زندگی منٛز لاگوٗ کوٚرمُت، ییٚمۍ نہٕ حقوٗق العباد آسن نکھٕ وٲلمٕتۍ، ییٚمۍ نہٕ دیٖنُک آسہِ پاس و لحاظ تھوٚومُت، ییٚلہِ قیامت گژھِ بپا، أمِس أڑٕے دیٖن اپناون وٲلِس، أمِس أڑٕے دیٖن مانن وٲلِس کرِ سخت تریٖن عذاب پروردگار۔ سخت تریٖن عذاب کرٮ۪س قیامت دۄہ ذاتِ پاکہِ حضرت اللہ۔ توے چھُس بہٕ کیٛاہ تام یژھان تۄہہِ ونُن، بیٚیہِ پننِس پانس۔ ییٚلہِ تُہۍ یورٕ گٔژھِتھ پٔرِو شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ۔ تۄہہِ چھو پتہ یہِ کۄس شخصیت گٔے؟ ییٚلہِ انظر شاہ کشمیری یور آو رحمت اللہ علیہ، انور شاہ لولابی سُنٛد فرزند، ادٕ چھُ بیٚیِس مکتبہ فکرس سۭتۍ عٲلم چھُ، اتھ کیٛاہ کرو؟ انظر شاہ لولابی دوٚپُن، میرے ابو مجھے فرمایا کرتے تھے۔ کشمیر یونیورسٹی منٛز ییٚلہِ لیکچر دیُتُن، دوٚپُن، مےٚ اوس پنُن مول ونان۔ مول کُس گوٚو؟ انور شاہ لولابی، سٲری پٔرِو رحمت اللہ۔ فیض الباری، بخاری شریفس شرح لیچھمُت، تیوٗت حفظ اوسمُت۔ ییٚلہِ مصر گوٚو، تتہِ آیس کتاب پسند، دپیانکھ، یہِ کتاب دیٖتو مےٚ۔ دوٚپہس، نہ، أسۍ چھِنہٕ لایبریری منٛز کتاب دِوان کینٛہہ، پرُن چھُے تہٕ ییٚتھی پر۔ تیوٗت اوس حفظ کوٚرمُت ربن عطا۔ کتاب دِژٕن نظر تہٕ أتھۍ سۭتۍ نِیَن کتابٕے چٮ۪تھ، أتھۍ سۭتۍ نِیَن کتابٕے۔ انور شاہ لولابی اوس ونان پننِس نیٚچوِس انظر شاہ لولابیس، دپان اوسُس، ییٚلہِ بہٕ چھُس نظر تراوان شیخ الاسلام علامہ ابن تیمیہس کُن، سٲری پٔرِو رحمت اللہ، تو میری پگڑی سر سے گر جاتی ہے۔ مےٚ چھِ ٹوٗپی پٮ۪وان کلہٕ پٮ۪ٹھ۔ یوٗتاہ چھِ قداور شخصیت علمس منٛز شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ علیہ۔ أمۍ چھِ لیچھمٕژ مجمع الفتاویٰ۔ سۄ گژھِ تھاوٕنۍ پننہِ لایبریری اندر، سۄ گژھِ تھاوٕنۍ تہٕ سۄ گژھِ پرٕنۍ تہِ۔ چھُ لیکھان عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ عنہما۔ دپان، أسۍ ٲسۍ گژھان 10 آیات ہیٚچھنہِ۔ کٔژ آیات؟ در خدمت محمد رسول اللہ۔ أسۍ ٲسۍ ہیٚچھان 10 10 آیات۔ لسجنس منٛز تہِ ہیٚژٕن وۄنۍ الحمدللہ 70 ؤری گژھٕنۍ منہج سلفس۔ 70 ؤری، 50 ؤری علاوٕ گٔیوٕ تۄہہِ تہِ الحمدللہ۔ گٔے نا مبارک، یِمو اسلافو ییٚتہِ محنت چھِ کٔرمٕژ۔ ییٚتہِ چھُ سون عالمِ دیٖن تہِ بسان تہٕ لسان، جمال الدین اثری حفظہ اللہ۔ تُہۍ چھِو حظ الحمدللہ وفادار و وفا شعار۔ تۄہہِ گٔنٛڈنیو اللہ تعالیٰ مےٚ سان عزتُک دستار۔ آمین۔ مگر اگر بہٕ تہِ تہٕ تُہۍ تہِ پننِس پانس کرو احتساب، مےٚ چھا یہِ کردار اپنومُت؟ مےٚ چھا 10 آیات ہیٚچھمٕتۍ؟ ہیٚچھمٕتۍ چھِما؟ لڑایہِ بغٲر، جھگڑٕ بغٲر۔ بحث کرُن چھُ سہل، أکِس اکھ حکمِ کفر دیُن چھُ سہل، تہٕ اسلاف پنٕنۍ آیڈیل شُمار کرٕنۍ چھِ سہل، مگر اسلافن ہُنٛد کردار اپناوُن چھُ کارِ دارد والا معاملہ۔ عبداللہ ابن عمر فرماوان رضی اللہ عنہما، أسۍ ٲسۍ گژھان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍ ہیٚچھان 10 آیات۔ کٔژ آیات؟ ییٚلہِ یِم 10 آیات ٲسۍ ہیٚچھان، پتہٕ ٲسۍ یِمن 10 آیاتن پٮ۪ٹھ گژھان گۄڈٕ عمل پیرا، پتہٕ ٲسۍ گژھان مزید 10 آیات ہیٚچھنہِ۔ یِتھے پٲٹھۍ چھُ اَسہِ ہیٚچھمُت 114 سورہ۔ اللہ اکبر۔ گۄڈٕ ٲسۍ گژھان 10 آیات ہیٚچھنہِ۔ ییٚلہِ 10 آیات ہیٚچھاے، پتہٕ کریاے 10 آیاتن پٮ۪ٹھ عمل۔ پتہٕ ٲسۍ گژھان بیٚیہِ 10 آیات ہیٚچھنہِ۔ یِتھے پٲٹھۍ چھِ اَسہِ ہیٚچھمٕتۍ 30 پارٕ تہٕ 114 سورہ مبارک۔ دپان یِمن 10 10 آیاتن ہیٚچھنس تہٕ عمل کرنس پٮ۪ٹھ مےٚ چھِ 3 ؤری لٔگۍمٕتۍ سورہ بقرہ ہیٚچھنس۔ کٔژ ؤری؟ 3 ؤری چھِ لٔگۍمٕتۍ مےٚ کیٛاہ ہیٚچھنس؟ سورہ بقرہ۔ اللہ اکبر، اللہ اکبر۔ مگر یہِ سورہ یُس زن ساروی کھۄتہٕ بوٚڑ سورہ قرآن مجیدس اندر، اللہ اکبر، یہِ سورہ ہیٚچھ، پتہٕ کٔر برابر اتھ سورس پٮ۪ٹھ عمل، پتہٕ گٔے سورہ آل عمران ہیٚچھن۔ تِم ٲسۍ کمٕے آسنہٕ باوجوٗد سٲرسٕے دُنیاہس پٮ۪ٹھ راج تہٕ تاج کران۔ تِم ٲسۍ أنٛگجہِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ گٔنٛزراوٕنۍ لایق، مگر رعب اوس تیوٗتاہ دُنیاہس تِہُنٛد۔ ییٚلہِ زن قیصر و کسریٰ اوس بوزان، صحابین چھُ مےٚ کُن کوٚرمُت رۄخ، سُہ اوس خُفیہ وتھ ژھانڈان، دپان اوس، مےٚ گٔژھ نہٕ فاروق اعظم سُنٛد پرتو پیوٚن کینٛہہ۔ رضی اللہ تعالیٰ عنہ، یہِ کمیُک رعب اوس؟ کمیُک رعب اوس؟ تِم ٲسۍ تِم یِمن نہٕ دوٚیمہِ قمیض یزار لاگنُک طاقت اوس کینٛہہ۔ ییٚلہِ بخاری کتاب الصلاۃ پرو، جابر بن عبداللہ ونان، بہٕ زانکھ 70 صحابہ۔ کٔژ؟ 70 صحابہ۔ ما كان له ثوبان على عهد النبي صلى الله عليه وسلم۔ میٲنۍ بچن أنۍ 4000، 10,000، 15,000، 20,000 عیٖز پٮ۪ٹھ پلو أنۍ نا۔ دپان، بہٕ زانکھ 70 صحابہ تِم یِمن نہٕ دوٚیِم قمیض یزارٕے اوس لاگنہٕ خٲطرٕ۔ یِم قمیض ٲسۍ چھلان توٚتام ٲسۍ روزان یزارس منٛز، ییٚلہِ یزار ٲسۍ چھلان توٚتام ٲسۍ روزان کتھ منٛز؟ قمیضہِ منٛز۔ یِم زانکھ بہٕ 70 صحابہ، مگر یِم 70 صحابہ ٲسۍ تیٖتۍ دُنیاہس راج تہٕ تاج کران۔ یپٲرۍ یِم پکان ٲسۍ، تپٲرۍ اوس نہٕ غٲرن کلہٕ تھوٚد تُلنُک طاقت میلان۔ یہِ کمیُک رعب اوس؟ پلون ہُنٛد نہٕ کینٛہہ۔ نہ نہ، کھٔسِتھ شمپو نہٕ صُبحٲے پننِس ریشس کینٛہہ، کلس پٮ۪ٹھ ٲس نہٕ کارا کُلی کینٛہہ، میٲنۍ پٲٹھۍ ٲس نہٕ صدٕرۍ لٲگِتھ کینٛہہ۔ تِمن اوس عمامہٕ سُہ، ییٚمِس عمامس تہِ قمیضٕے یوت ٲس، پٔتۍ کِنۍ آسہٕ آسان مستورات۔ مستوراتو کوٚر عرض، عمامس کٔرِو یزارُک انتظام، اسہِ چھِ منٛزٕ پٮ۪وان برونٛٹھ کُن نظر، اسہِ چھُ خوف، اسہِ گوٚژھ نہٕ پوشیدٕ مقامس کُن نظر پیٚنۍ، أمِس چھُنہٕ یزارٕے، أمِس چھُنہٕ، أمِس ٲس قمیض زیٖٹھ، أتھۍ منٛز اوس نماز پرناوان، مگر یِم ٲسۍ اسلام اپناون وٲلۍ برابر۔ گۄڈٕنیُک سوال کرِ پروردگار، دپہِ، بہٕ اوسُس بٮ۪مار، ژٕ آکھ نہٕ مےٚ خبرِ۔ بندٕ کرِ عرض، کیف اعودک وانت رب العالمین۔ پروردگارا، بہٕ کِتھ پٲٹھۍ ہٮ۪مہٕ ہا ژےٚ خبر، ژٕ چھُکھ رب، واپس کیٛاہ ونٮ۪س رب؟ أما علمت أن عبدي فلانا مرض فلم تعده۔ ہتا بوز، ژٕ کِتھ پٲٹھۍ اوسُے مےٚ خبرِ یُن؟ چانہِ ہمسایگی اندر، چٲنِس سماجس اندر اوس فلٲنۍ مسلمان بیمار، فلٲنۍ چون ہمسایہِ بیمار۔ ژٕ چھُکھ نہٕ تٔمِس خبرِ گوٚمُت زٕہٕے، ژٕ چھُکھ اوسمُت تیوٗت آوُر پننِس بزنسس اندر، پننِس تجارتس اندر، پننہِ نوکری اندر، پننِس دُکانس اندر۔ فٲیدٕ اوسُے پانسٕے اگر ژٕ تٔمِس خبرِ گٔیاکھ۔ بہٕ آس اورٕ، مُمکِن چھُ مےٚ تہِ آسہِ 10، 15، 20 ووٚنمُت، مولوی صٲب دُعا کٔرۍزِ۔ بہٕ تہِ چھُس تۄہے ہیوٗ، تُہۍ چھِو مےٚ ہی۔ مولوی چھِنہٕ ہیٚرٕ گٔمٕتۍ نٲزِل کینٛہہ، أسۍ تہِ تۄہے ہی، تُہۍ اَسہِ ہی۔ بہٕ تہِ گۄناہ گار، تُہۍ تہِ گۄناہ گار۔ مےٚ تہِ کمزوری، تۄہہِ تہِ کمزوری۔ مگر اگر ژٕ تہٕ بہٕ بٮ۪مارس گژھو خبرِ، ژٕ تہٕ بہٕ گژھو بٮ۪مارس، وٕنکٮ۪س گژھو أسۍ خبرِ۔ 70,000 ملک چھِ مقرر کران پروردگار۔ اکھ نہٕ کینٛہہ، کٔژ؟ 70,000۔ 70,000 ملک چھِ کران تٔمۍ سٕنٛدِ خٲطرٕ شامس خبرِ گژھن وٲلِس صُبحن تام دُعا۔ ییٚلہِ 70,000 ملک کرن دُعا، سُہ گژھِ قبوٗل کِنہٕ نامنظوٗر؟ مےٚ مولوی سٕنٛدِس دُعاہس چھنہٕ گارنٹی کینٛہہ یہِ گژھِ قبوٗل۔ مےٚ کُن تھٲیزیو خیال، مےٚ مولوی صٲبنِس دُعاہس چھنہٕ گارنٹی کینٛہہ یہِ گژھِ قبوٗل، مگر فرشتن ہٕنٛدِس دُعاہس چھِ۔ لا يعصون الله ما أمرهم ويفعلون ما يؤمرون۔ یِمو نورانی مخلوقاتو منٛز چھِ 70,000 ملک کرن پروردگار مقرر۔ ژٕ گوکھ لسجن کِس بٮ۪مارس شامس خبرِ، ژٕ گوس لسجن کِس بٮ۪مارس صُبحن خبرِ، صُبحن گوٚو حض خبرِ تہٕ شام تام چھِ 70,000 ملک چانہِ خٲطرٕ مقرر کرن پروردگار۔ تِمن چھِ 70,000 شام تام اکٲے ذمہٕ دٲری۔ اللہ۔ 70,000 ملکن چھُ صبح پٮ۪ٹھ شام تام اکٲے ذمہٕ دٲری۔ یُس یہِ لسجنُک مسلمان میٲنِس أمِس بٮ۪مار بندس گوٚو خبرِ، تُہۍ 70,000 روٗزِو أمِس شام تام کرن بارگاہِ الہیس اندر دعا۔ اللہ اکبر۔ شش بوزناون وول جناب محمد رسول اللہ صلی اللہ علیہ وسلم، گنجِ حکمت یم حدیثِ مصطفیٰ۔ گنج چھِ ونان خزانس۔ گنج کتھ چھِ ونان؟ دپان اگر حکمتُک خزانہٕ چھُے ژےٚ ضروٗرت، تیٚلہِ کٔمِس پتہٕ پتہٕ پککھ؟ گنجِ حکمت یم حدیثِ مصطفیٰ۔ سماج تہِ سُدرِ، ژٕ تہِ سُدرکھ، گرٕ تہِ سُدرِ، بہٕ تہِ سُدرٕ تہٕ ژٕ تہِ سُدرکھ۔ کمہِ سۭتۍ؟ گنجِ حکمت یم حدیثِ مصطفیٰ۔ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ یۄس وٕنکیٚنس بٮ۪مٲرۍ چھِ سماجس اندر، یِمو بٮ۪ماریو نِش دِیی رۄب نجات۔ کر؟ ییٚلہِ پتہٕ پتہٕ پککھ۔ مےٚ نہٕ یہِ سٹیج تہٕ یہِ مسجد چھِ ونان پتہٕ پتہٕ پکھ۔ کٔمِس؟ گنجِ حکمت یم حدیثِ مصطفیٰ۔ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ تمام بٮ۪مارٮ۪ن گژھِ علاج، روحٲنی بٮ۪مارٮ۪ن کرِ پروردگار شفا، جسمٲنی بٮ۪مارٮ۪ن تہِ کرِ پروردگار شفا۔ مگر ییٚلہِ ژٕ تہٕ بہٕ پٔزۍ پٲٹھۍ عملی طور پتہٕ پتہٕ پکن وٲلۍ بنو، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مدینس اندر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری کتاب الجنائز پٔرۍزیو، حضرت انس بن مالک راوی، سٲری پٔرِو رضی اللہ تعالیٰ۔ اتہِ چھِ صحابہٕ صٲب پمپرن ہٕنٛدۍ پٲٹھۍ کتھ کران۔ جناب محمد رسول اللہ، تتہِ اوسا پرٕ کینٛہہ؟ پرٕ اوسا؟ تتہِ ٲسۍ تِتھۍ وفادار۔ أکۍ صحابین ٲس کٔرمٕژ نِندرٕے پانس پٮ۪ٹھ ترک۔ سُہ اوس نہٕ راتس شۄنٛگنٕے۔ سُہ اوس راتس بیٚہوان حجرے مبارکس نٮ۪برٕ کنہِ بیدار۔ اللہ اکبر۔ ناو تہِ ونہٕ بہٕ انشاءاللہ۔ مسلم شریفُک حدیث۔ دوٚپُس، "ژٕ کیٛازِ بیدار روزان؟" دوٚپُن، "دپان چھُس، چمکایہِ نہ میون تقدیٖر پروردگار، کرِ نہٕ مےٚ راتھ کیُتھ آلو محمد رسول اللہ صلی اللہ علیہ وسلم؟" تل سا آبہٕ نٲرا دِ، تل سا مسواکھا پِلناو، تل سا یہِ کٲم کر مے۔ یہِ اوس روزان راتس بیدار حجرے مبارکس، دپان اوس، "دٮ۪و مےٚ حُکم کرِ تہٕ بہٕ یِم بکار پننِس دِل کِس قرار، چشمن ہٕنٛدِس شہجار محمد رسول اللہ صلی اللہ علیہ۔" ژےٚ تہٕ مےٚ کٔرۍ پانٛژھ شب، وُنہِ تہِ چھِ ونان واریاہ جوان، دپان، "تھکاوٹ حض گٔے۔" أمۍ کوٚر ؤری واد شبٕے شب، روٗد حجرے مبارکس نٮ۪بر کنہِ بیدار۔ کمہِ ساتہٕ آسہِ میٚژِ ٹُچ ضروٗرت، کمہِ ساتہٕ آسہِ آبہٕ نٲر ضروٗرت، کمہِ ساتہٕ آسہِ مسواک ضروٗرت، کمہِ ساتہٕ آسہِ بیٚیہِ کانٛہہ کٲم۔ رسول اللہ صلی اللہ علیہ وسلم چھِ أمِس وٕچھان پننِس حجرے مبارکس نٮ۪برٕ کنہِ بیدار۔ پیغمبر صلی اللہ علیہ وسلم ہو ییٚلہِ یہِ وٕچھ واریاہ خدمت کران، تہٕ اکہِ دۄہ ووٚنہس، "سل، وَن سا گوٚبُر میون، کیٛاہ گژھی اتھ خدمتس بدل؟ وَن سا گوٚبُر میون، کیٛاہ گژھی؟ وَن سا گوٚبُر میون، وَن سا یار میون، ژےٚ کٔرٕتھ رٮ۪تہٕ واد، ؤری واد خدمت، وَن گوٚبُر میون، کیٛاہ گژھی؟" أمۍ ووٚن واپس، مےٚ چھُنہٕ دینار، مےٚ چھُنہٕ درہم، مےٚ چھُنہٕ مکان، مےٚ چھُنہٕ دُکان، مےٚ چھَنہٕ پراپرٹی ضروٗرت۔ منٛگ سا کیٛاہ گژھِ خدمتس؟ دوٚپُن، مرافقتک فی الجنہ۔ تیٚلہِ کٔرۍتو میانہِ خٲطرٕ دُعا، تیٚلہِ کٔرۍتو میانہِ خٲطرٕ یہِ خوشخبری مےٚ عنایت۔ مےٚ گوٚژھ پروردگار جنتس اندر تھاوُن، تُہنٛزِ ہمسایگی اندر یا رسول اللہ صلی اللہ علیہ۔ شوق وٕچھِو کیٛاہ اوس۔ تیٚلہِ گوٚژھ مےٚ تھاوُن تُہُنٛد ہمساے جنتس منٛز، ذاتِ پاکہِ حضرت اللہ۔ رسول اللہ صلی اللہ علیہ وسلمو ترٲوٕس نظرہ، فرموس، قال او غیر ذلک، امہِ علاوٕ منٛگ، ژےٚ چھے مکانٕچ تنگی، ژےٚ چھے پراپرٹی ہٕنٛز تنگی، ژےٚ چھے غربت، ژےٚ چھے کمزوری دنیاوی طور، امہِ علاوٕ منٛگ بیٚیہِ کینٛژھا۔ قال هو ذاک۔ دوٚپُن، نہ حض، مےٚ چھُنہٕ کِہیٖنۍ ضروٗرت، مےٚ گژھِ پگاہ دیُن تۄہہِ سۭتۍ ہمسایگی ذاتِ پاکہِ حضرت اللہ۔ اللہ اکبر۔ یہِ تہِ اوس خدمت کران۔ پتہٕ پٲزیو مےٚ یاد، یہِ تہِ اوس خدمت کران۔ مگر اتہِ اوس بچہ تہِ یِوان، یہِ تہِ اوس خدمت کران۔ ییٚلہِ یہِ بچہِ وُچھ رسول اللہ صلی اللہ علیہ وسلمو یِوان، فرمووُکھ، یہِ کُہُنٛد بچہِ؟ عرض کوٚرُکھ، یہِ چھُ یہوٗدی بچہِ۔ کیٛاہ چھُ؟ یہِ چھُنہٕ مُسلمان بچہِ، مگر یہوٗدی بچہِ آو تہٕ یہِ چھُ کران خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیثٕکۍ الفاظ بوٗزِو تُہۍ۔ کان غلام یہودی یخدم النبی صلی اللہ علیہ وسلم۔ غلام چھِ ونان عربی پٲٹھۍ تٔمِس یُس 10 وُہُر بۄن آسہِ۔ 10 وُہُر؟ أمِس کیٛاہ چھِ ونان عربی پٲٹھۍ؟ 9 وُہُر، 8 وُہُر، 7 وُہُر، 6 وُہُر، 5 وُہُر، أمِس بچس کیٛاہ چھِ ونان؟ غلام۔ یہِ تہِ چھُ اوسمُت غلامٕے، یہِ تہِ چھُ اوسمُت 10 وُہُر بۄنٕے، مگر أمۍ چھُ پرٛزنومُت، ییٚمِس چھِ خدمت کران سٲری، بہٕ تہِ کرٕ خدمت۔ یہِ تہِ اوس یِوان تہٕ یہِ اوس خدمت دِوان انجام در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمس روٗد وۄنۍ یہِ وَنہِ۔ یہِ تہِ کوٗتاہ خۄش قسمت بچہِ، یُس وَنہِ روٗد کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ دۄہ گٔیا منٛزٕ، ترٛےٚ دۄہ گٔیا منٛزٕ، یہِ وٕچھُکھ نہٕ حُجرس کُن یِوان کینٛہہ، یہِ وٕچھُکھ نہٕ خدمتس منٛز یِوان کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلمو تُل تلاش۔ فرمووُکھ، یہِ بچہِ ہنا اوس یِوان اَسہِ خدمت کرنہٕ خٲطرٕ، یہِ بچہِ ہنا اوس یِوان سون گرٕ، سُہ نَے چھُ آز نظرِ یِوان کینٛہہ۔ سُہ کوٚت سا گوٚمُت؟ یہِ بچہِ گوٚبُر کوٚت سا گوٚمُت؟ عرض آو کرنہٕ، فمرض، سُہ حض بٮ۪مار یا رسول اللہ صلی اللہ علیہ وسلم۔ اچھا، یہِ بچہِ پیوٚوا بٮ۪مار؟ اہن حض، سُہ حض بٮ۪مار یا رسول اللہ صلی اللہ علیہ وسلم۔ فأتاه النبي صلی اللہ علیہ وسلم يعوده۔ تُلِکھ پنٕنۍ صحابہٕ سۭتۍ، فرمووُکھ، تیٚلہِ چھُ اَسہِ حق بنان، ؤلِو تیٚلہِ گژھو خبرِ أمِس بٮ۪مارس۔ مگر چھُ یہوٗدۍ لڑکہٕ۔ کیٛاہ چھُ؟ یہوٗدِس گوٚو خبرِ جناب محمد رسول اللہ۔ تُہۍ کٔرِو غور، یہِ چھُ ونُن سہل، یُتھ بہٕ چھُس تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ یہِ چھُ سہل ونُن۔ یا شفیع الورا لگے پٲری، مال اولاد ہٮ۪تھ سٔمِتھ سٲری۔ یہِ چھُ سہل پرُن تہٕ ونُن، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ وٕچھِو کِتھ پٲٹھۍ چھُ بدلومُت مدیٖنُک معاشرٕ، عربُک معاشرٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِنہٕ ہٮ۪کان مُسلمان معاشرس اندر دیٖن ہٲیِتھ تہٕ بٲیِتھ کینٛہہ۔ یہِ چھُ یہوٗدی گرٕ تہٕ یہوٗدی گرس کُن تُل تشریٖف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژایہِ اندر، فقعد عند رأسه۔ رسول اللہ صلی اللہ علیہ وسلمس اوس عادت مبارک۔ رسول اللہ صلی اللہ علیہ وسلمس اوس عادت، ییٚلہِ بٮ۪مارس گژھِ ہن خبرِ، تِم ٲسۍ بیٚہوان شاندس پٮ۪ٹھ۔ کیٛاہ ٲسۍ بیٚہوان؟ پتہٕ ٲسۍ تھاوان پنُن دستِ مبارک تٔمِس ڈٮ۪کس پٮ۪ٹھ۔ کیٛاہ ٲسِس تھاوان؟ پتہٕ ٲسِس ونان، لا بأس طهور إن شاء الله۔ کٔشیٖرِ منٛز گٔے سٲری مُفتی، کٔشیٖرِ منٛز گٔے سٲری ڈاکٹر۔ مےٚ ما چھُ ساینس پوٚرمُت، بہٕ چھُس کمزور، ژےٚ چھُتھ نہٕ پوٚرمُت ساینس کینٛہہ۔ ییٚلہِ ژٕ بٮ۪مارس گژھکھ خبرِ، یکدم دِکھ ژٕ فایلہِ نظرا، اوہ، خطرناک تکلیف چھُ، خطرناک تکلیف چھُ۔ ییٚتہِ گٔے ڈاکٹر تہِ سٲری تہٕ مُفتی تہِ سٲری۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بیٚہوان شاندس پٮ۪ٹھ بٮ۪مارس، پتہٕ ٲسِس تھاوان دستِ مبارک کتھ پٮ۪ٹھ؟ ڈیکس پٮ۪ٹھ۔ پتہٕ ٲسۍ ونان، لا باس طہور ان شاء اللہ۔ بٮ۪مارا یِتھ نہٕ بامبرکھ، بٮ۪مارا یِتھ نہٕ گابرکھ، بٮ۪مارا یِتھ نہٕ کمزوری ولی نال۔ لگہس اتھ حکمتس۔ اللہ اکبر۔ ہمت اوس دِوان بٮ۪مارس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا باس، مہ بر غم، یۄس یہِ بٮ۪مٲرۍ چھے، امہِ بٮ۪مارِ ہٕنٛدۍ بدل کری ژےٚ گۄنہو نِش پاک تہٕ صاف پروردگار۔ یۄس زندگی اندر بتقاضے بشر کمزوری چھے گیراو کٔرِتھ، یہِ بٮ۪مٲرۍ بنہِ چانٮ۪ن کمزورین مداوا۔ چٲنۍ کمزوری کرِ درگُزر، چانٮ۪ن گۄنہن کرِ مغفرت پروردگار۔ اتہِ ٲسِس ڈیکس پٮ۪ٹھ اتھٕ تھاونہٕ پتہٕ ستہِ لٹہِ پران، اسأل الله العظيم رب العرش العظيم أن يشفيك۔ فرماوان ٲسِس، رۄبا، ژےٚ چھِ سی سوال کران، ژٕے چھُکھ عرشِ عظیمُک رۄب، ییٚمِس بٮ۪مارس آوٕے خبرِ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر بہٕ چھُسے نہٕ شفا دِنہٕ وول، بہٕ چھُسے صرف دعا کرن وول، بہٕ تہِ چھُسے پنُن سوال تراوان چانہِ دربار۔ ژٕے چھُکھ عرشِ مجیدُک رۄب، ژےٚ عرشِ مجید کِس رۄبس چھُے زارٕ پار کران، ییٚمِس بٮ۪مارس بدل محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ محمد رسول اللہ صلی اللہ علیہ وسلم چھُسے دعا منگان، ییٚمِس بٮ۪مارس کر شفا، ییٚمِس بٮ۪مارس کر، ییٚمِس بٮ۪مارس کر شفا۔ مےٚ پیوٚو ضمنن یاد، مسلم کتاب الذکر والدعاء والتوبۃ والآداب، بیٚیِس بٮ۪مارس تہِ گٔے خبرِ۔ أمِس تہِ ییٚلہِ شاندس پٮ۪ٹھ بِہِتھ، یہِ وٕچھُکھ کۄکر پوٗتِس ہیوٗ ژَمیومُت، کۄکر پوٗتِس ہیوٗ، یعنی واریاہ کمزور گوٚمُت۔ یِم أمِس رشتہٕ دار ٲسۍ، دوٚپُکھ، "ییٚمِس کیٛاہ دٔلیٖل، ییٚمِس کیٛاہ تکلیٖفا یوٗتاہ؟" دوٚپُکھ، "أمۍ حظ چھُ دُعا موٚنگمُت أمۍ بٮ۪مارن۔" کیٛاہ چھُن موٚنگمُت؟ دُعا کیٛاہ چھُن موٚنگمُت؟ پروردگارا، یِم مےٚ بتقاضے بشر گۄناہ گٔے، سہو گٔے، خطا گٔے، تس کوٹھس دِزِ تِمن گۄناہن ہُنٛد سزا دُنیاہس اندرٕے۔ یہِ کٔمۍ چھُ موٚنگمُت دُعا؟ بٮ۪مارن۔ یہِ بوٗز رسول اللہ صلی اللہ علیہ وسلم، فرموو، سبحان اللہ، ہتا یہِ دُعا منگن والیا، ژےٚ کتہِ چھُے طاقت، ژٕ ہیٚککھ رب العالمین سُنٛد عذاب کٔرِتھ برداشت؟ دُعا چھُے گوٚمُت بٮ۪مار غلط، دُعا بدلاو، دُعا بدلاو، دُعا بدلاو، دُعا بدلاو۔ دوٚپُن، تیٚلہِ کیٛاہ حظ منٛگہٕ؟ فرموس، منٛگُس واپس، اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ عرشہِ والہِ، أسۍ تہِ روحٲنی بٮ۪مار، عرشہِ والہِ، أسۍ تہِ جسمٲنی بٮ۪مار، اڑٮ۪ن مٲلۍ بٮ۪مار، اڑٮ۪ن ماجہِ بٮ۪مار، أڑۍ پانہٕ بٮ۪مار، اڑٮ۪ن اولاد بٮ۪مار۔ وٕنۍ گٔے أسۍ أکِس جایہِ تعزیتس، یُس یہِ گوٚبُر گُزریو، 24 وُہُر، 25 وُہُر ییٚتہِ لسجنس اندر۔ لوایقیٖنن کٔرِن صبرِ جمیٖل عطا، أمِس سٲنِس گوٚبرس کٔرِن قبر پُرنوٗر۔ نٮ۪بر درٛایہِ، شخصا سمکھیو، دوٚپُن، مےٚ حظ چھِ بٔچی بٮ۪مار، 20 ؤرِش، سٮ۪ٹھاہ وُدُن۔ عرشہِ والہِ، تٔمۍ کوٚر چانہِ دربار فریاد، منٛزٕ ترٛٲوٕن مےٚ ہِش کمزور ذات۔ اے تٔمۍ سٕنٛز یہِ بٔچی بٮ۪مار آسٕنۍ تہٕ تَمہِ پتہٕ چانہِ دربار دُعا منٛگنہٕ خٲطرٕ مےٚ مٔنٛزِم ترٛاوان۔ پروردگار، بہٕ چھُسے أمِس بٔچی ہٕنٛدِس حقس اندر تہِ کران زارٕ پار۔ یِم یتھ مجلس منٛز بٮ۪مار، یِہنٛدِس حقس منٛز تہِ کران زارٕ پار۔ یِم ہسپتالن منٛز بٮ۪مار، تِہنٛدِ حق تہِ کران زارٕ پار۔ اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ یہِ دُعا ٲسۍزیو کثرت سان پران۔ یہِ دُعا اوسوٕ واریاہ پران جناب محمد رسول اللہ۔ کانٛہہ ما کرِ سوال، مولوی صٲب، یہِ حض چھُ آمُت ربنا سۭتۍ، قرآنِ مجیدس منٛز چھُ آمُت ربنا سۭتۍ، مگر حدیثس منٛز چھُ آمُت اللہم آتنا سۭتۍ۔ وۄنۍ کانٛہہ اللہم آتنا پٔرۍتن یا ربنا آتنا پٔرۍتن، دۄشوے صیغہٕ چھِ صحیح، مگر پرُن گژھِ کثرت سان۔ حضرت انس رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، یہِ دُعا اوس کثرت سان منگان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اللہم آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ بڑی سعادت تھی اس زمانے میں یہ۔ یہِ شعر تھٲیِو تُہۍ یاد، بڑی سعادت تھی اس زمانے میں یہ کہ جھک جاتی تھی گردن نصیحت کے آگے۔ تمہِ ساتہٕ ٲسۍ، ییٚلہِ تِمن نصیحت ٲس کرنہٕ یِوان، تِم ٲسۍ مانان۔ آز چھُ کٔشیٖرِ ہٕنٛدِس مُسلمانس تکبر، اگر أمِس نصیحت کرو، یہِ چھُنہٕ حدیث ماننہٕ خٲطرٕ تہِ تیار۔ ہتا وظیفہ چھُے غلط گوٚمُت۔ او سلام پھرنہٕ پتہٕ حض چھُ کٲشرِ پران، استغفر اللہ العظیم، استغفر اللہ العظیم، استغفر اللہ العظیم۔ ہے کٲشریا، وظیفہٕ چھُے غلط۔ سلام پھرنہٕ پتہٕ چھُے پرُن ترٛیٚیہِ لٹہِ اللہ اکبر پتہٕ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ یُس یہِ العظیم رلوتھس، یہِ چھُے نہٕ اتھ مالہِ منٛز سجومُت محمد رسول اللہ صلی اللہ علیہ۔ مگر کٲشرِس چھُ تکبر، یہِ چھُ دپان، نہ، مےٚ چھُ ووٚنمُت پنٕنۍ مولوی صٲبن، بہٕ مانے نہٕ، مےٚ چھُ ووٚنمُت پنٕنۍ بٕڈِ ببن، بہٕ مانے نہٕ۔ تتہِ ٲسۍ ماننہٕ خٲطرٕ تیار۔ أمۍ دوٚپ، مےٚ چھُ حض دُعا گوٚمُت غلط؟ فرمونس، آ، دُعا چھُے گوٚمُت، دُعا چھُے گوٚمُت۔ ژےٚ کیٛاہ دُعا چھُتھ موٚنگمُت؟ یِم مےٚ گۄناہ گٔمٕتۍ، تِمن ہُنٛد سزا دِ مےٚ دُنیاہس اندرٕے۔ دُعا بدلاو، منٛگُس، اللہم آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ بٮ۪مارن لوگ یِمو الفاظو دُعا کرُن تہٕ شفا کوٚرُس پروردگارن۔ أمِس یہوٗدی لڑکس تہِ گوٚو خبرِ محمد رسول اللہ۔ فقعد عند رأسه۔ أمِس تہِ بِہِتھ شاندس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ ہیٚژیس خبر، بیٚیہِ کیٛاہ ووٚنٮ۪س؟ فقال له اسلم۔ فرموس، گوٚبرا، وۄنۍ تہِ آکھ ژٕ اسہِ خدمت کران۔ رٮ۪تھ گٔیا، زٕ رٮ۪تھ گٔیا، ژور رٮ۪تھ گٔیا، مگر گوٚبُر میون، تکلیف چھُ کیٛاہ پتہ، یہِ ما آسہِ ٲخری وقت۔ گوٚبُر میون، ول کر کلمہ حق قبول، ول مان اسلام۔ ژٕ چھُکھ یہودیتس پٮ۪ٹھ، وۄنۍ آس بہٕ پیغمبر مبعوث کرنہٕ صلی اللہ علیہ۔ وۄنۍ چلہِ نہٕ نہ عیسیٰ علیہ السلامس پتہٕ پکُن، نہ موسیٰ علیہ السلامس پتہٕ پکُن، نہ ابراہیم علیہ السلامس پتہٕ پکُن۔ وۄنۍ چھی کامیٲبی تہٕ کامرٲنی ہُنٛد راز اکوے، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرا، خدمت کٔرٕتھ، تَلہٕ سا مان، پَر کلمہٕ گوٚبُر میون، پَر سا کلمہٕ گوٚبُر میون۔ یہِ کُس چھُس دعوت دِوان؟ محمد رسول اللہ۔ أمِس اوس مول أتھی بِہِتھ۔ کٔمِس؟ أمِس لٔڑکَس۔ راوی کران بیان، أمۍ کٔر مٲلِس کُن نظرہ۔ أمۍ کٔر مٲلِس کُن نظرہ۔ پتہٕ چھِ محدثیٖن سمجھاوان مسلہٕ۔ أمِس اوس أنٛدٕرۍ دِلن دِژمٕژ گوٲہی، پٔزیور چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر لۄکُٹ آسنہٕ کِنۍ اوس نہٕ أمِس تاڑ وۄتھان مٲلِس تھی۔ فنظر الی ابیہ، أمۍ کٔر مٲلِس کُن نظرہ۔ مٲلِس کھوٗل سیٖنہٕ پروردگارن۔ کھولکھ نا از تمام بہتریٖنن سیٖنہٕ، کھولکھ نا سانٮ۪ن اولادن ہُنٛد سیٖنہٕ، بنایہکھ نا سٲنۍ اولاد سانٮ۪ن چشمن ہُنٛد شہجار، کرکھ نا سانٮ۪ن اولادن تہِ ایمانس برکت عطا، حیاہس برکت عطا، شرمدٲری برکت عطا، دیندٲری برکت عطا۔ آمین یا رب العالمین۔ فنظر الی ابیہ، أمۍ ترٲو مٲلِس کُن نظرہ۔ پروردگار گوٚو مہربان أمِس یہوٗدی لڑکس، مٲلِس ژوٚل نیٖرِتھ۔ اتہِ ابا القاسم صلی اللہ علیہ۔ گوٚبرو، یہِ ونان چھُ ابوالقاسم صلی اللہ علیہ وسلم، گژھ کر سُہ کلمہٕ پرنُک کردار پیش۔ مول بنی نہٕ رکاوٹ۔ گوٚبُر میون، یس دعوت دِژٕے محمد رسول اللہ صلی اللہ۔ یِم ٲسۍ نہٕ محمد رسول اللہ ونان کینٛہہ، یِم ٲسۍ ونان کنیت ابوالقاسم۔ اوے چھُ یتھ امتس اکھ مسلہٕ ہیٚچھُن یتھ مجلس منٛز ضروٗری، سُہ گوٚو اگر قاسم کرو تہِ پننِس نیٚچوِس ناو، مگر کنیت گژھِ نہٕ ابوالقاسم تھاوٕنۍ کینٛہہ۔ یاد تھٲیزیو، رسول اللہ صلی اللہ علیہ وسلمس ٲس کنیت ابوالقاسم، أزیُک مول ہیٚکہِ نہٕ کنیت تھٲیِتھ ابوالقاسم، ناو ہیٚکہِ تھٲیِتھ محمد صلی اللہ علیہ وسلم سٕنٛدِس ناوس پٮ۪ٹھ، مگر کنیت گژھِ نہٕ تھاوٕنۍ ابوالقاسم۔ یہِ چھِ خاص کٔمۍ سٕنٛدِ خٲطرٕ؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ مٲلۍ دوٚپ أمِس نیٚچوِس، فرمونس، مان ژٕ، یہِ ژےٚ قاسم سُنٛد مول چھُے ونان صلی اللہ علیہ وسلم۔ فاسلم، یکدم پوٚر کلمہٕ أمۍ بٮ۪مارن۔ کٔمۍ؟ یہوٗدی بٮ۪مارن۔ روایتن اندر چھُ آمُت، رسول اللہ صلی اللہ علیہ وسلم گٔے سٮ۪ٹھاہ خۄش۔ یُتھُے أمۍ بٮ۪مارن کلمہ اسلام پوٚر، کلمہ حق پوٚر، تہٕ رسول اللہ صلی اللہ علیہ وسلم چھِ تبسم فرماوان، خوشی سان درٛایہِ امہِ گرٕ منٛز نٮ۪بر، تہٕ نٮ۪بر نیران نیران چھِ پران، الحمد للہ الذی انقذہ من النار۔ الحمد للہ الذی انقذہ من النار۔ شکر بنن تٔمۍ سٕنٛدِس ذاتِ اقدسس، ییٚمۍ از بیٛاکھ نفس بچو از نارِ۔ اگر یہِ یہوٗدی مریاو، یہِ کیٛاہ مریاو؟ جہنمی۔ مگر رسول اکرم صلی اللہ علیہ وسلم گوٚو أمِس خبرِ۔ رسول اللہ صلی اللہ علیہ وسلم ہو دِژ أمِس یہوٗدی بٮ۪مارس دعوت۔ أمۍ یہوٗدی بٮ۪مارن کوٚر اسلام قبوٗل۔ أمۍ سُنٛد اسلام قبوٗل کرنس پٮ۪ٹھ چھُ سٮ۪ٹھاہ خۄش گژھان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گٔے بخاری کتاب الجنائز، ابن ماجہ کہِ حوالہٕ۔ وُنہِ چھِ نزدیٖکھٕے اتھ گرس محمد رسول اللہ صلی اللہ علیہ وسلم۔ أنٛدرٕ گٔے ودنٕچ آواز، أنٛدرٕ گٔے ودنٕچ۔ رسول اللہ صلی اللہ علیہ وسلم یُتھُے وُچھ أنٛدرٕ گٔے ودنٕچ آواز، یِمو پرٛژھ یِمن کیٛاہ دٔلیٖل؟ دوٚپُکھ، یُس لڑکہٕ تۄہہِ وُنۍ کلمہٕ پرنووُ، تٔمۍ سٕنٛدِ روحن کوٚر پرواز۔ تٔمۍ سٕنٛدِ روحن کوٚر۔ وُچھ، مُقدر کتھ چھِ ونان، نہ پوٚرُن کانٛہہ نماز، نہ دوٚرُن کانٛہہ صیام، نہ کوٚرُن حج، نہ دیُتُن زکوٰۃ، نہ کوٚرُن جہاد، نہ کوٚرُن کانٛہہ ذکر و اذکار۔ کلمہٕ پرنٕچ ٲس تہٕ روح گوٚو پرواز۔ رسول اللہ صلی اللہ علیہ وسلم حظ ییٚلہِ شیٚش آیہِ بوزناونہٕ، سُہ حظ گوٚو انتقال کران۔ ابن ماجہٕکۍ الفاظ چھِ، الحمد للہ الذی انقذہ بی من النار۔ شکر بنن رب العالمین سٕنٛدِ ذاتِ اقدسس، میانہِ دعوت سۭتۍ بچو بیٛاکھ نفس از نارِ جہنم۔ کیٛاہ توٚر فکرِ؟ اگر غٲر مسلمس تہِ آسہِ یہِ انٹینشن مسلمانس کہ یہِ اسلامس قریب، أمِس گژھِ اسلامس متعلق غلط فہمی دوٗر، اگر أمِس تہِ گژھو امہِ انٹینشن خبرِ، اجازت چھُ دِوان حدیث رسول صلی اللہ علیہ وسلم۔ مگر تھوڑا کٔرِو تُہۍ غور، اسہِ کوٚرا یہِ اسلام پننہِ زندگی اندر پیش؟ کوٚرا؟ أسۍ گٔے نہٕ مُسلمانس خبرِ، أسۍ گٔے نہٕ ہمسایس خبرِ، أسۍ گٔے نہٕ پننِس یارس دوستس خبرِ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یہِ گوٚو عام بندٕ تہٕ عام مُسلمان۔ مگر مےٚ یہِ ونُن اوس، وقت چھُ تیزی سان گُزران، یہِ مےٚ ذہنس اندر اوس، سُہ گوٚو کہِ حقوق العبادن منٛز چھِ ٹاپ لیولہِ ہٕنٛدۍ حقوق گۄڈٕنیتھ ژےٚ تہٕ مےٚ، تِم گٔے پننٮ۪ن والدینن ہٕنٛدۍ۔ کمن ہٕنٛدۍ؟ والدینن ہٕنٛدۍ۔ مُسلمانن ہٕنٛدۍ حقوق تہِ، ہمساین ہٕنٛدۍ حقوق تہِ، رشتہٕ دارن ہٕنٛدۍ حقوق تہِ، یارن دوستن ہٕنٛدۍ حقوق تہِ، غریب غرباہن ہٕنٛدۍ حقوق تہِ۔ یُس صفس منٛز لڑِ، أمۍ سٕنٛدۍ حقوق تہِ۔ صفس منٛز یُس لڑِ، أمۍ سٕنٛدۍ حقوق تہِ۔ پانہٕ چھُکھ قصبہٕ گاڑِ، مےٚ چھُ گژھُن اسلام آباد، یُس مےٚ لڑِ آو سیٖٹس، تٔمۍ سٕنٛدۍ تہِ چھِ مےٚ حقوق، تٔمۍ سٕنٛدۍ تہِ چھِ مےٚ۔ بہٕ گژھٕ نہٕ سیٖٹس منٛز تیوٗت پنُن پان وۄہراوُن کہِ تٔمۍ سٕنٛز جایہِ ہن تہِ رٹہٕ بٕے، سُہ سُکڑاون بہٕ ڈنڈس سۭتۍ۔ نہ، یہِ چھُنہٕ اسلام کینٛہہ۔ یِم حقوٗق چھِ الگ الگ۔ البتہ یُس مےٚ ذہنس منٛز اوس تۄہہِ ونُن، سُہ گوٚو گوٚبرو مٲلِس ماجہِ ہٕنٛدۍ حقوٗق۔ تِم کۭتیاہ چھِ؟ تِمن ہٮ۪کوا احاطہٕ کٔرِتھ؟ یۄس مےٚ آیت تلاوت کٔر، وقت ہیوٚتُن عشاہُک وقت، مختصر کرٕ بہٕ۔ فرمووُکھ، "وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ"۔ یِمن بٮ۪مارن ہٕنٛدۍ حقوٗق تہِ وال نکھٕ، مگر مےٚ کٔرمَے وصیت مٲلِس ماجہِ متعلق۔ مےٚ کٔمِس متعلق کٔرمَے وصیت؟ مٲلِس ماجہِ متعلق۔ کیازِ؟ پانٛژن جاین ووٚنمَے، "وَاعْبُدُوا اللَّهَ"، تہٕ میانہِ ہا کٔرزِ بندگی۔ "وَلَا تُشْرِكُوا بِهِ شَيْئًا"، تہٕ مےٚ سۭتۍ تہ کٔرزِ بیٚیہِ کٲنٛسہِ شریٖک۔ یُتھُے مےٚ ووٚنمَے میٛٲنی یوت کٔرزِ عبادت، سۭتۍ ووٚنمَے "وَبِالْوَالِدَيْنِ إِحْسَانًا"۔ توحید چھُ توٚتام نامُکمل، عبادتُک حق چھُے نہٕ توٚتام مُکمل نکھٕ وسان، یوٚتام نہٕ میٲنِس عبادتس سۭتۍ آسہِ مٲلِس ماجہِ سۭتۍ حسنِ سلوک۔ کوٗتاہ حسنِ سلوک؟ رب العالمین چھُ ونان، اگر کانٛہہ لفظ آسہِ ہے امہِ کھۄتہٕ تہِ زٲویُل تہٕ ٲویُل، تیٚلہِ کرٕ ہا بہٕ سُے بیان۔ رب چھُے فرماوان، نا، نا، بہٕ چھُسے ونان، أمِس سۭتۍ پٔکۍ زِ تیوٗت رُت، "فلا تقل لهما أف"۔ زبٲنۍ منٛز اگر امہِ کھۄتہٕ کانٛہہ لۄکُٹ لفظ آسہِ ہے، سُے کرِ ہا رب بیان۔ رب دپان، حسنِ سلوکس منٛز تھٲیزِ گۄڈٕنیتھ یاد، مٲلِس ماجہِ برونٛٹھ کنہِ کٔرزِ نہٕ اُف تہِ پیش کینٛہہ۔ اُف کیٛاہ گوٚو؟ اتھ کیٛاہ شرح کرِ انسان؟ اُف گوٚو، ژےٚ کوٚر مٲلۍ آلو، ژےٚ کوٚر ماجہِ آلو، مےٚ کٔرۍ مٲلۍ آلو، مےٚ کوٚر ماجہِ آلو۔ مےٚ دیُت واپس جواب، مگر وُٹھن منٛز گوٚو مےٚ تیزر پہم جواب دِنس منٛز۔ علماء چھِ دپان، یُس یہِ وُٹھ تیز ہلاونس منٛز تیزر ہووُتھ، یہِ گوٚژھ نہٕ اُفس خلاف گژھُن، چانٮ۪ن تہٕ میانٮ۪ن 60 تہٕ 40 ؤرین ہٕنٛدِس عبادتس گوٚژھ نہٕ رایگاہ کرُن پروردگار۔ اگر وُٹھن منٛز آلوس جواب دِنس منٛز تیزر ہووُتھ، یہِ تیزر گوٚژھ نہٕ پروردگار چون تہٕ میون تیوٗتاہ کرُن ناپسند، چانٮ۪ن تہٕ میانٮ۪ن 40، 50، 60 ؤرین ہٕنٛز عبادت گوٚژھ نہٕ امہِ وُٹھ تیزر کرنہٕ سۭتۍ ضایع کرُن ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اوے چھُ امام بخاری سُنٛد وۄستاد، امام بخاری یس گوٚو وۄستاد محمد ابن سیرین رحمت اللہ۔ محمد ابن سیرین، محمد ابن سیرین زٲنِو نا تُہۍ؟ یہِ گوٚو محمد ابن سیرین صحابو پتہٕ یتھ اُمتس منٛز ساروی کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول۔ صحابہ صٲبو منٛز کُس اوس ساروی کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول؟ گوٚبرۍ میٲنۍ تھاوان یاد۔ صحابہ صٲبن منٛز ٲس اکھ خاتوٗن ساروی کھۄتہٕ زیادٕ تعبیر الرؤیا زانان، یعنی خوابن ہُنٛد تعبیر زانان۔ سۄ ٲس خاتوٗن، تٔمِس اوس ناو اسماء بنت عمیس۔ کیٛاہ اوسُس ناو؟ اسماء بنت عمیس رضی اللہ تعالیٰ عنہ۔ شریعتس منٛز ییٖتیٛاہ تہِ سبجیکٹ چھِ، یِتھ پٲٹھۍ تُہۍ پران چھِو باٹنی، زالجی، کیمسٹری، فزکس، یِتھے پٲٹھۍ چھِ شریعتس منٛز تہِ سبجیکٹ۔ عقیدٕ گوٚو الگ، حدیث گوٚو الگ، فقہ گوٚو الگ، لغہ گٔے الگ، یِتھے پٲٹھۍ چھِ باقٕے باقٕے سبجیکٹ۔ شریعتس منٛز چھِ تمام سبجیکٹو منٛز، تمام علومن منٛز زٕ سبجیکٹ ساروی کھۄتہٕ سخ، زٕ سبجیکٹ۔ اکھ گوٚو علمِ میراث، بیٚیہِ گوٚو علمِ تعبیر الرؤیا۔ اکھ گوٚو وراثتُک علم، بیٚیہِ گوٚو خوابن ہُنٛد تعبیر۔ خوابن ہُنٛد تعبیر یہِ تہِ چھِنہٕ عام زانان کینٛہہ، وراثتُک علم تہِ چھِنہٕ عام زانان کینٛہہ۔ مگر یتھ اُمتس منٛز ٲس یہِ مشکل سبجیکٹ زانان، سۄ گٔے اسماء بنت عمیس رضی اللہ تعالیٰ۔ أمِس گٔیاو خاندار جعفر طیار، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ ییٚلہِ سُہ اُحدس منٛز شہیٖد گوٚو، پتہٕ کوٚر أمۍ دوٚیِم نکاح کٔمِس سۭتۍ؟ ابا بکر صدیق رضی اللہ عنہ۔ کٔمِس سۭتۍ؟ ابا بکر صدیقس کٔمۍ چھُ غسل دیُتمُت؟ لس جنس میٲنۍ موج تہٕ کوٗر تھایہِ یاد۔ ابا بکر صدیقس دیُت پننہِ خاندارنہِ غسل۔ کٔمۍ دیُتُس غسل؟ از ہیٚکیٛاہ دِتھ؟ از تہِ ہیٚکہِ دِتھ، مگر از چھنہٕ خاندار گُزرنہٕ پتہٕ پلو ژٹنسٕے پوشان سٲنۍ ہمشیر۔ از چھےٚ یِژھ مثالہ قٲیِم گٔمٕژ، کانٛہہ خاتوٗن چھِ ییٚمۍ پننِس خاوندس غسل دیُت، کانٛہہ خاوندا گوٚمُت تیُتھ ییٚمۍ پننہِ خاندارنہِ غسل دیُت۔ خاوندن دیُت اوترٕ أکِس جایہِ۔ البتہ خواتین چھِ تمہِ ساتہٕ مَس ژٹان، پلو ژٹان، بٕتھِس چوب دِوان، یہِ چھُ منع۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، یۄس خاتوٗن یہِ ہٮ۪تھ مۄیہِ، أمۍ کٔر مرنہٕ وِزِ نوحہ خوٲنی، فرمووُکھ، أمِس لاگہِ پروردگار میدانِ محشرس منٛز تارکولُک لباس۔ أمِس خاتوٗنہِ لاگہِ تارکولُک لباس، أمِس روزِ میدانِ محشرس منٛز جسمس برابر کھشُر، أمِس آسہِ کشُن برابر، سُہ کشُن ژلہِ نہٕ أمِس میدانِ محشرس منٛز زانٛہہ۔ سانہِ ہمشیر تھاون یاد، یِمو امہِ انداز ووٚدمُت چھُ کٲنٛسہِ ہٕنٛدِس وننس پٮ۪ٹھ، تِمن پزِ فوراً سے پیشتر توبہٕ کرُن۔ اگر تِم توبہٕ بغٲر گُزرے، تِمن لاگہِ تارکولُک لباس میدانِ محشرس منٛز پروردگار۔ جعفر طیار گُزرنہٕ پتہٕ کٔمِس سۭتۍ کوٚر أمۍ دوٚیِم نکاح؟ ابا بکر صدیق۔ ابا بکر صدیق ییٚلہِ گُزریو، أمی دیُت غسل ابا بکر صدیق رضی۔ تَمہِ پتہٕ کوٚر أمۍ ترٛیٚیِم نکاح حضرت علی رضی اللہ تعالیٰ، حضرت علی رضی اللہ تعالیٰ عنہ سۭتۍ۔ محمد ابن سیرین گوٚو امہِ پتہٕ تابعینو منٛز ساروی کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول، خوابن ہُنٛد تعبیر زانن وول، محمد ابن سیرین رحمت اللہ علیہ۔ یہِ گٔیا وۄستاد امام بخاری رحمت اللہ۔ یہِ چھُ دپان، مےٚ چھَنہٕ زندگی اندر ماجہِ سۭتۍ زانٛہہ أکسٕے ترٛامہِ تہٕ أکسٕے بانس منٛز کھیوٚمتُے غذا۔ ماجہِ پوٚتُر ہیٚکہِ نا کھٮ۪تھ؟ مگر أمۍ چھُنہٕ کھیوٚمتُے۔ أمِس دوٚپُکھ، کیٛازِ؟ دوٚپُن، مےٚ چھُنہٕ اَمہِ موٗجوٗب کھیوٚمُت، مےٚ دوٚپ، اَتھ ترٛامہِ منٛز، اَتھ پلیٹس منٛز آسہِ نعمت، میون دِل گژھِ کُنہِ نعمتس کُن، اور میانہِ ماجہِ ہُنٛد دِل تہِ آسہِ گوٚمُت أتھۍ نعمتس کُن۔ اگر مےٚ برونٛٹھ تتھ نعمتس تھپھ دِژ، مےٚ ما لیکھِ نافرمانن منٛز پروردگار؟ لہذا کھیوٚو نہٕ مےٚ زندگی بھر ہوش سنبھالنہٕ پتہٕ ماجہِ سۭتۍ پلیٹس منٛز غذا۔ دپان، یوٚتام مےٚ یاد چھُ، بہٕ چھُس نہٕ زندگی منٛز ماجہِ ہٕنٛزِ حٲضری منٛز زٕہٕے کھوٚتمُت دوٚیمِس پورس۔ دوٚیمِس پورس، مکانس ٲسۍ زٕ پور۔ جوان تھاوٮ۪ن یاد، نماز گٔے پوٚز، روزٕ تہِ کٔرۍنو قبوٗل پروردگار، شبِ بیدٲری تہِ کٔرۍنو قبوٗل پروردگار۔ وۄنۍ چھِ اہل الحدیث کران محنت از، تِم دپان پانٛژے کرو نہٕ کینٛہہ، أسۍ کرو 10وے شب، دٔپِو انشاءاللہ۔ اسہِ کٔر وٕنیُک تام محنت، پانٛژھ شب گٔے وۄنۍ اُمتس منٛز عام، الحمدللہ۔ وۄنۍ چھِ سٲنۍ حنفی برادری تہِ الحمدللہ پانٛژوے شب کران، الحمدللہ۔ مگر اہل حدیث چھِ وۄنۍ محنت کران، دپان أسۍ کرو 10وے شب۔ اصل سُنت چھُ تی، 10ونی شبن اوس بیدار روزان عیال ہٮ۪تھ جناب محمد رسول اللہ۔ شب کٔرنیو قبوٗل، روزدٲری کٔرنیو قبوٗل۔ ودان چھُ واریاہ ییٚلہِ قنوٗت چھُ کرنہٕ یِوان شبن منٛز، بہٕ چھُس وٕچھان کوٗتاہ چھِ ودان۔ منٛزٕ چھُ رشک تہِ یِوان جوانن پٮ۪ٹھ، ییٚلہِ یِم شبن منٛز چھِ پنٕنۍ جوٲنی ٲسِتھ سٮ۪ٹھاہ آب دیٖدٕ گژھان، سٮ۪ٹھاہ اشک آلوٗد پننہِ چشمہٕ دِوان پیش کٔرِتھ۔ یِمن جوانن مبارک، یِم جوٲنی منٛز ریش تھٲیِتھ، کلس پٮ۪ٹھ ٹوٗپۍ تھٲیِتھ، گۄڈو ہیوٚر یزار تھٲیِتھ، الحمدللہ، پنُن پان وضع قطعہس منٛز تہِ سٮ۪ٹھاہ ایپرِشیبل تہٕ ایکسپٹیبل پیش کٔرِتھ، تُہنٛزِ دیندٲری مبارک۔ مگر یاد تھٲیِو میانیو گوٚبرو، اگر سٲرٕے دیندٲری آسہِ، یُتھ نہٕ مٲلِس ماجہِ آسہِ روب، اگر مٲلِس ماجہِ توحیٖد ٲسِتھ روب کوٚرُتھ، کتھ تھٲیزِ یاد، اگر توحید پسند چھُکھ، پتہٕ کوٚرُتھ مٲلِس ماجہِ روب، پتہٕ کھیوتھ مٲلِس ماجہِ بُتھ۔ یہِ ریش تھاوُن، یہِ کلس پٮ۪ٹھ ٹوٗپۍ تھاوٕنۍ، یہِ گۄڈو ہیوٚر یزار تھاوُن، یِم 10 شب کرٕنۍ، کٕہٕنۍ فٲیدٕ دی نہٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ کیازِ تتہِ چھُ آیت، رضا اللہ فی رضا الوالدین۔ یُس یژھان مےٚ چھا رۄب رٲضۍ، سٲری چھِنہ یژھان، کینٛہہ منٹ ما گژھن، تۄہہِ ما گوٚو ژیر؟ کینٛہہ منٹ گژھن۔ از گوٚو نا واریاہ کٲلۍ یتھ مسجدِ اندر، اوترٕ تتہِ کھے 10-20 منٹ گٔے تتہِ کم پہمتھ، توے نِمہٕ بہٕ 10-20 منٹ ییٚتہِ از۔ یُس جوان یژھان چھُ مےٚ چھا رۄب رٲضۍ، تٔمِس چھُ آسان نسخہٕ دیُتمُت حدیثن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس مول موج رٲضۍ، تٔمۍ سٕے چھُ رۄب رٲضۍ۔ نماز پَر تہٕ خبر کۭژاہ، اگر مول موج ناراض، یہِ چھُس نہٕ بہٕ وَنان۔ وسخط اللہ فی سخط الوالدین۔ ییٚمِس مول موج ناراض، تٔمِس ناراض ذاتِ پاکہِ۔ عائشہ فرماوان، میٲنِس حجرس منٛز ٲسۍ آرامِ مبارک ترٲیِتھ محمد رسول اللہ۔ نمت فرأیتنی فی الجنہ۔ بہٕ چھُس شۄنٛگِتھ آرامِ مبارکس منٛز، بہٕ آس خوابس منٛزٕے واتناونہٕ جنتس کُن۔ کُس آو واتناونہٕ؟ محمد رسول اللہ۔ فسمعت صوت قارئ فی الجنہ۔ بہٕ چھُس جنتس منٛز لبان پنٕنۍ ذاتِ مبارک۔ جنتس منٛز لوٚب مےٚ قرآنِ مجید پرنٕچ آواز۔ اتہِ چھُ قاری پران جنتس منٛز قرآن۔ بنایکھ نہٕ اسہِ تہِ جنتُک قاری قرآن۔ مےٚ پرُژھ جنت کٮ۪ن یِمن فرشتن، محافظن، مےٚ دوٚپمکھ، یہِ کُس جنتس منٛز یُس قاری قرآن جنتس منٛز؟ یہِ کُس سا؟ یُتھُے مےٚ وننہٕ آو، یہِ صحابی چھُ زِندَے، مگر چھُ جنتُک قاری قرآن۔ وُنہِ چھُ زِندَے، مگر مقام کیٛاہ چھُس؟ جنتس منٛز قاری۔ مےٚ پرُژھ جنت کٮ۪ن یِمن محافظن، یہِ کُس؟ تِمو ووٚن واپس، یہِ چھُ حارثہ بن نعمان رضی اللہ تعالیٰ۔ مےٚ دوٚپمکھ، أمِس کۄس نیکی چھِ، ییٚمۍ یہِ بنوو جنتُک قاری قرآن؟ اگر یژھان چھُ لزجنُک جوان، اگر یژھان چھُ پنتھ چوکُک جوان، اگر یژھان چھُ شہرِ سرینگرُک جوان، اگر یژھان چھُ نوگامُک جوان، اگر یژھان چھُ گامُک تہٕ قصبُک جوان، بہٕ تہِ گژھٕ جنتُک بنُن قاری قرآن۔ یہِ چھُ صحابی رضی اللہ تعالیٰ۔ صحابی آسیا بے نمٲز؟ بے نمٲز آسیا؟ بے نمٲز آسہِ نہٕ کینٛہہ۔ ذکر کرن وول برابر، تلاوت کرن وول برابر، روزدار برابر، مگر یۄس نیکی وننہٕ آیہِ چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِس شہجار محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ حض چھِ تمام نیکی کران، مگر یۄس نیکی أمۍ سٕنٛز پسند آیہِ پروردگارس، أمِس چھے موج رٲضۍ۔ أمِس چھے موج رٲضۍ، ماجہِ ہٕنٛزِ رضامندی واتنوو یہِ جنتُک، بنووُن قاری قرآن۔ ییٚمِس موج رٲضۍ، تٔمِس بنایہِ جنتُک قاری قرآن پروردگار۔ اللہ اکبر۔ گۄناہ چھا گٔمٕتۍ؟ گۄناہ چھا گٔمٕتۍ؟ آ، مےٚ تہِ گٔمٕتۍ، ژےٚ تہِ گٔمٕتۍ۔ بوز وۄنۍ نیران نیران حدیث۔ شخص آو، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، انی اصبت ذنبا، گۄناہ گوم یا رسول اللہ صلی اللہ علیہ وسلم، غلط گوم یا رسول اللہ صلی اللہ علیہ وسلم، نسخہٕ ونتم پاک، کِتھ پٲٹھۍ گژھٕ امہِ گۄناہ نِش یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اللہ صلی اللہ علیہ وسلم چھُس بوزان، گۄناہ گوٚو، یِتھ پٲٹھۍ مےٚ گژھان، یِتھ پٲٹھۍ ژےٚ گژھان۔ پیغمبر صلی اللہ علیہ وسلم چھُ بوزان گۄناہ گارس، دپان چھِس، الک ام، اے گۄناہ گژھن والے، ون موج چھیا زندٕ، ون موج چھیا زندٕ۔ ییٚمِس موج زندٕ، ییٚمِس مول زندٕ، مُبارک تِمن۔ آز چھِ واریاہ نیٚچی ترسان، بہٕ کرٕ ہا مٲلِس آلو، بہٕ کرٕ ہا ماجہِ آلو، بہٕ بیٚہمہٕ ہا ماجہِ ہٕنٛدِس سایس تل أکِس مِنٹس، بہٕ بیٚہمہٕ ہا مٲلۍ سٕنٛدِس سایس منٛز أکِس مِنٹس، مگر واے یہِ نعمت چھِ چھیننہٕ آمٕژ۔ اگر بُزرگٕے مول موج، اگر تھپھٕے چھے پٮ۪وان کرٕنۍ مٲلِس ماجہِ، مگر یہِ کۭژاہ عظمت چھے میانہِ گوٚبرا۔ یہِ چھے تیٖژ عظیٖم عظمت۔ اللہ اکبر۔ اگر نہٕ أمۍ پوٚرمُت آسہِ کِہیٖنۍ، اگر یژھان چھُکھ میٲنِس دُعاہس گژھِ کُنہِ پردٕ بغٲر قبوٗل کرُن پروردگار، پردٕ گژھِ نہٕ یُن میٲنِس دُعاہس قبوٗل گژھنس، تیٚلہِ ٲسۍ زِ شامن مٲلِس ماجہِ کھۄرن تل بیٚہوان، دپان ٲسۍ زٮ۪س، تُل اتھٕ تھوٚد، کر مےٚ گۄناہ گار سٕنٛدِ خٲطرٕ دُعا، کر مےٚ پتھر پیٚمۍ سٕنٛدِ خٲطرٕ دُعا، کر مےٚ لاچار سٕنٛدِ خٲطرٕ دُعا۔ شش بوزنٲوٕے محمد رسول اللہ صلی اللہ علیہ وسلم، ثلاث دعوات مستجابات لا شک فیہن۔ ترٛےٚ دُعا چھِ قبوٗلٕے یوت کران پروردگار، ترٛٮ۪ن دُعن چھُے نہٕ قبوٗل گژھنس اندر کٕہٕنۍ شک۔ تتھ اندر چھُ اکھ دُعا، ییٚلہِ مول موج چھُ اتھٕ تُلان تھوٚد پننِس اولاد سٕنٛدِس حقس اندر۔ کتھ چھُکھ مولوی صٲبس ونان مےٚ کر دُعا، کتھ چھُکھ عٲلِم صٲبس ونان مےٚ کر دُعا، کتھ چھُکھ مسجد ہٕنٛدِس متولِس ونان مےٚ کر دُعا۔ اگر یژھان چھُکھ میون دُعا گژھِ پردٕ بغٲر قبوٗل کرُن پروردگار، ژےٚ چھُے پروردگارن گرے تھوٚومُت مستجاب الدعوات، ییٚمۍ سُنٛد دُعا قبوٗل چھُے کران پروردگار۔ گرٕ وٲلِس لاگ نیاے، گژھ ماجہِ لاگ نیاے، دپُس میانہِ خٲطرٕ تُل نٮ۪صٕف رٲژ، میانہِ خٲطرٕ تُل دۄہلہِ، میانہِ خٲطرٕ تُل روتلہِ پنٕنۍ اتھٕ تھوٚد۔ ییٚلہِ موج تُلی چانہِ خٲطرٕ دُعا خٲطرٕ اتھٕ تھوٚد، قبوٗلٕے قبوٗل کری پروردگار۔ موج چھیا گۄناہ گارا؟ دوٚپُن، نہ حض، موج چھم گُزریمٕژ یا رسول اللہ۔ فرموس، موج چھے گُزریمٕژ؟ دوٚپُن، اہن حض۔ فرموس، الک خالہ، ماس چھیا وۄنۍ؟ ماس چھیا؟ قال نعم۔ دوٚپُن، ماس چھم یا رسول اللہ۔ ماس؟ فرموس، فبرها۔ گژھ ماجہِ ہٕنٛدِ بدل کر ماسہِ خدمت، بوٚڑ گۄناہ کری معاف ذاتِ پاکہِ حضرت اللہ۔ گوٚبرا، بوز وۄنۍ ٲخری کتھ تہٕ أتھۍ سۭتۍ کرو دُعا تہٕ نیرو۔ رب چھُے ونان، حملته امه وهنا على وهن۔ خاص ہا تھٲیزِ خیال، یہِ چھے موج، ییٚمۍ چانہِ خٲطرٕ تکلیفس پٮ۪ٹھ چھُ تکلیف برداشت کوٚرمُت۔ یِم ڈایپر آیہِ راتھ، اتھ گٔے کٔژ تام ؤری ڈایپر أنۍتِس۔ پنُن لۄکچار پاو یاد، بہٕ تہِ پاو پنُن لۄکچار یاد۔ 4-5 ؤرین چھُ چٲنِس تہٕ میٲنِس پِشابس پٮ۪ٹھ 24 گنٹہٕ بسر کٔرمٕتۍ چانہِ ماجہِ تہٕ میانہِ۔ دٔچھنہِ طرفہٕ ٲسٕے ساوان، دٔچھنہِ طرفہٕ اوسُکھ پِشاب کران، پتہٕ ٲسٕے کھوورِ طرفہٕ پھِران، پتہٕ اوسُکھ کھوورِ طرفہٕ پِشاب کران، پتہٕ ٲسٕے پننِس سیٖنس پٮ۪ٹھ للناوان، پتہٕ اوسُس اتھ جسمس تہِ پِشاب چھکان۔ أتھۍ پٮ۪ٹھ چھَن کٔرمٕژ 4 ؤرین، 5 ؤرین زندگی بسر۔ ییٚلہِ 4 رٮ۪تۍ چھی جسمس اندر روح پھوٗکنہٕ یِوان، ییٚلہِ 4 رٮ۪تۍ چھی زُو اژان، امہِ پتہٕ ییٚلہِ ماجہِ ہٕنٛدِس رحمس اندر چھُکھ حرکت کران، حرکت کرنٕچ چھِ تٲر آسان، ماجہِ چھِ قیامت بپا۔ دپان بچن دیُت لرِ پھِرُن رحمس اندر، ماجہِ گٔے قیامت بپا۔ رب چھُ دپان اکھ پٲزِ یِم 9 رٮ۪تھ یاد، یِمن 9 رٮ۪تن کتہِ روٚٹنکھ؟ رحمس اندر۔ مِسہِ ووٚنُس 6 رٮ۪تن یٔڈ ہیوٚر کُن کٔرِتھ شۄنٛگُن، 6 رٮ۪تن شۄنٛگۍ چانہِ خٲطرٕ یٔڈ ہیوٚر کُن کٔرِتھ، کھیوٚن تہِ 6 رٮ۪تن یٔڈ ہیوٚر کُن کٔرِتھٕے۔ دوٚپُن پِشاب تہِ کر أتھی، کیازِ ڈاکٹرن ووٚن بچس واتہِ نۄقصان، کھیوٚن 6 رٮ۪تن یٔڈ ہیوٚر کُن کٔرِتھ۔ پتہٕ ییٚمہِ ساتہٕ زچگی ہُنٛد تکلیف کوٚرنس، دردِ زٮ۪ہ، دردِ زٮ۪ہ، یہِ چھُ موت و حیاتٕچ کشمکش آسان۔ ییٚلہِ وۄنۍ ولادت دِژنے، اللہ اکبر، تہٕ امہِ پتہٕ، والوالدات یرضعن اولادہن حولین کاملین لمن اراد ان یتم الرضاعہ۔ وۄنۍ چوونکھ 2 ؤرین دۄد چاوناونٕچ جایہِ دۄد۔ اللہ اکبر۔ امہِ پتہٕ 2 ؤرین دۄد چاوناونہٕ پتہٕ ییٚلہِ نہٕ 2.5 وٕہٕرۍ تہٕ 3 وٕہٕرۍ تہِ ژےٚ ترٛووتھٕے، پتہٕ پیٚیَس مرژٕوانٛگن ملٕنۍ دۄد چاوناونٕچہِ جایہِ۔ وۄنۍ گوٚژھ یہِ بچہِ، وۄنۍ چھُ یہِ ژوٚپ ہٮ۪وان، وۄنۍ چھِ أمِس دنٛد تہِ آمٕتۍ، وۄنۍ چھُم زُو کڑان۔ پتہٕ چھِ 3 ؤری گُزرنہٕ پتہٕ اتھ جایہِ یہِ مرژٕوانٛگن متھان، وۄنۍ گوٚژھ یہِ بچہِ دۄد ترٛاوُن۔ رۄب چھُے دپان، وۄنۍ کِتھ پٲٹھۍ گژھے بہٕ رٲضۍ؟ أن اشکر لی ولوالدیک۔ وۄنۍ بٔنۍ زِ میون شُکر گُزار، بیٚیہِ بٔنۍ زِ أمِس مٲلِس ماجہِ ہُنٛد شُکر گُزار۔ الی المصیر، ہتا مےٚ کُن ہا چھُ یُن۔ تہ جوانا کوٗرِ، مےٚ کُن ہا چھُ یُن۔ تتہِ پرٛژھے، بنیوکھا مٲلِس ماجہِ ہُنٛد شُکر گُزار؟ اگر بنیومُت آسٮ۪کھ تہٕ لبٮ۪کھ تار، اگر بُتھ آسہِ کھیوٚمُت، اگر ووٚنمُت آسٮ۪س بٔڑِتھ چھُکھ وۄنۍ ڈوٚلمُت، اگر ووٚنمُت آسٮ۪س وۄنۍ چھے نہٕ عقلا وقلا کٲم کران کینٛہہ، وۄنۍ اگر موبایلس سۭتی یوت اوسُکھ، کالچن اوسُکھ نہٕ أمِس سۭتۍ اوٚڑ گنٹہٕ گُزاران کینٛہہ، شُکر گُزٲری وسی نہٕ نکھٕ کینٛہہ۔ موبایل تھوٚو کالچس گنٹس کھنڈس بنٛد، یکدم دیُتُس شانن تہِ پھشا، یکدم دیُتُس کھۄرن تہِ پھشا، یکدم أنۍ آبہٕ بٲٹیٛا، چھٔلِس کھۄر اور امہِ پتہٕ دیُتُس ڈیکس تہِ پھشا۔ بستر بِچھووُس پانے، اللہ اکبر۔ تہٕ بستر بِچھاوان بِچھاوان ووٚنُس، موجہِ، گٔمٕژ ما آسٮ۪م وۄتھنس تہٕ بیہنس منٛز خٲمی، مگر تیٚلہِ چھم تار میلن واجِنۍ، ییٚلہِ ژٕ آسہِ ہم رٲضۍ۔ دۄہس ٲسۍ زِ 100 لٹہِ، دۄہس ٲسۍ زِ 20 لٹہِ، دۄہس ٲسۍ زِ 10 لٹہِ کم از کم ماجہِ ونان، موجہِ رٲضۍ روٗززٮ۪م، مولا رٲضۍ روٗززٮ۪م۔ کیازِ؟ ییٚلہِ ژٕ چھِ ہم رٲضۍ، تیٚلہِ چھُم عرشہٕ وول رٲضۍ۔ اگر ژٕ گوٚو ہم ناراض، تیٚلہِ چھُم عرشہٕ وول تہِ ناراض۔ پتہٕ خبر کۭژاہ نٮ۪ماز ٲسۍتن، روزٕ ٲسۍتن، حج ٲسۍتن، زکوٰۃ ٲسۍتن۔ گوٚبرو، کٔرِو یہِ ماحول پننٮ۪ن گرن منٛز قٲیِم۔ مول موج تھٲیہُن خۄش تہٕ خۄشحال۔ مٲلِس ماجہِ نِش ترٛٲیِو پنٕنۍ افسٲری، پنٕنۍ بزنس، پنُن سورُے قد تھٲیِو پتھر۔ مٲلِس ماجہِ نِش بٔنِو عٲجزی تہٕ انکسٲری اختیار کرن وٲلۍ۔ أتھۍ منٛز چھو کامیٲبی تہٕ کامرٲنی۔ رۄب ہٲوۍنو تۄہہِ تہِ عیالُک بہار، مےٚ تہِ ہٲیِن عیالُک بہار۔ رۄب کٔرِنو تۄہہِ تہِ اولادن ہُنٛد بہار عطا، مےٚ تہِ کٔرِن اولادن ہُنٛد بہار عطا۔ رب العالمین کٔرِنو تُہنٛدٮ۪ن اولادن تہِ ہدایت، میانٮ۪ن اولادن تہِ ہدایت۔ شہلٲیِن تُہنٛزٕ تہٕ میانہِ چشمہٕ تُہنٛدٮ۪ن تہٕ میانٮ۪ن اولادن ہٕنٛدۍ ذٔریعہٕ۔ یِمن مٲلۍ مٲجۍ گُزریمٕتۍ کٔرنکھ قبر پُرنوٗر۔